اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات. تابع بيننا وبينهم بالخيرات، إنك مجيب الدعوات، إنك على كل شيء قدير، برحمتك يا أرحم الراحمين. حدیث شهداء کربلا و سرای کربلا علیہ السلام، آواز بلند صلوات۔ اللهم صل على محمد۔ لا حول ولا قوة إلا بالله العلي العظيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والجنة للموحدين، والنار للعاصين. والصلاة والسلام على أشرف الأنبياء والمرسلين، حبيب إله العالمين، حبيب قلوبنا وطبيب نفوسنا وشفيع ذنوبنا، الذي سمي في السماء بأحمد وفي الأراضين بأبي القاسم مصطفى محمد. صل على والصلاة والسلام على أهل بيته الطيبين الطاهرين المعصومين المظلومين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. سيما الإمام المنتظر الحجة ابن الحسن، روحي وأرواح العالمين لتراب مقدمه الفداء، واللعن الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. أما بعد، قال الحكيم في القرآن الكريم وهو أصدق القائلين وقوله الحق: بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين. صدق الله العلي العظيم. محمد. پروردگار عالم سُنٛد شُکر و ثنا، حمد و ثنا۔ ایامن منٛز درسگاہ سید الشہداء علیہ الصلوۃ والسلامس منٛز حاضر سپدنس، پیغام عاشورا بوزنس، پرنس، عزاداری ابا عبداللہ الحسین علیہ الصلوۃ والسلام انجام دِنس۔ انشاءاللہ یہِ کینٛژھو وٕنیُک تام یِمن ایامن منٛز بوٗز پوٚر، عزادٲری انجام دِژ، یا ییٚمہِ یوکُن بوزو پرو عزاداری سید الشہداء علیہ الصلوۃ والسلام انجام دِمو، سُہ صحیح معناہن منٛز سمجھنُک، تتھ پٮ۪ٹھ عمل کرنُک توفیق کرِ عطا۔ سٲنۍ عزادٲری تھاوِ میٲنۍ یا قبوٗل۔ سارنٕے کرِ با تعزیداران سید الشہداء علیہ السلام محشور۔ سانٮ۪ن گۄنہن کرِ گُزران۔ عاقبت بہ ایمان کرِ عطا۔ سانٮ۪ن بیمارن بخشِ شفا۔ امام زمانس کرِ اذن فرج عطا۔ امام زمانس تھاوِ اَسہِ نِش راضی و خوشنود۔ ببرکت صلوات بر محمد و آل محمد۔ اللهم صل على محمد وآل محمد۔ ایام چھِ ایام محرم الحرام، ایام اسیران کربلا علیہم السلام۔ تِم ایام ییٚتٮ۪ن أمۍ عزادارن عاشورا چھُ درک کوٚرمُت، عاشوراہُک لبیک چھُن ووٚنمُت، بیعت چھَن پننِس امامس سۭتۍ انجام دِژمٕژ، لبیک چھُن ووٚنمُت۔ اور اکھ ذمہ دٲری ہٮ۪تھ چھُ امہِ عاشورا منٛز وٕنکیٚس ہر کانٛہہ عزادار، ہر کانٛہہ محب، ہر کانٛہہ عاشق، ہر کانٛہہ شاگرد مکتب سید الشہداء علیہ الصلوۃ والسلام۔ سۄ ذمہ دٲری ہٮ۪تھ درٛامُت تہٕ وٕنکیٚس چھُ تمہِ ذمہ دٲری ہُنٛد احساس کران۔ یِم ایام چھِ منسوٗب تِمن اسرائے اہل بیت علیہم السلام، یِمن امام زین العابدین علیہ الصلوۃ والسلام ابتداہس منٛز پکان چھِ اور یہِ امام چھُ یِمن امامت و ولایت کِس مرحلس منٛز رٔٹِتھ، یتھ منٛز عظیم کردار چھُ شریکت الحسین جناب زینب الکبریٰ سلام اللہ علیہا سُنٛد، بیٚیہِ تمام یِمن بیٖبن ہُنٛد، اطفالن ہُنٛد، معصومن ہُنٛد، یِم جایہِ جایہِ وٕنکیٚس مختلف شہرن منٛز، مختلف دربارن منٛز یہِ ذمہ دٲری ہُنٛد احساس کٔرِتھ پیغام عاشورہ تہٕ کربلا چھُ مختلف جاین واتناوان۔ گویا ؤنِو، مبلغ چھِ بنیمٕتۍ امہِ عاشورہ ہٕکۍ، مبلغ چھِ بنیمٕتۍ پیغام سید الشہداء علیہ الصلوۃ والسلام۔ گرچہ انسان اگر نظر کرِ، یِم چھِ تِم وجود نازنین، یِم تعزیدار چھِ، یِم دۄکھلد چھِ، یِمو واریاہ مصیبت چھِ وٕچھمٕتۍ۔ کانٛہہ چھُ یِمن منٛز سُہ، ییٚمِس نہٕ اولادٕے چھُ، کانٛہہ چھُ سُہ، ییٚمِس باب چھُ آمُت شہیٖد کرنہٕ، کانٛہہ چھُ سُہ، ییٚمِس بٲے چھِ آمٕتۍ شہیٖد کرنہٕ۔ اور ہر کانٛہہ چھُ یِمو منٛز سُہ، ییٚمۍ پانس نسبت چھُ عجیب ظلم و ستم وٕچھمُت۔ ییٚمہِ ساتہٕ أسۍ یِمن ہستین سوال کرو کہ اگر تُہۍ یوٗتاہ عظیم ظلم وٕچھِو، ستم وٕچھِو، مصیبت وٕچھِو، آلام وٕچھِو، کٔمۍ چیٖزن دِژ تۄہہِ ہمت کہ تُہۍ روٗدِو یہِ عاشورہ وٕچھِتھ، شام غریبہ وٕچھِتھ، کٔہِم محرمُک یہِ اسیرن سۭتۍ برتاو کرُن، بیٚیہِ کجاو اوٗنٹن سوار گژھُن، یِم تمام مصیبت، یِم تھٲیِو تُہۍ یک طرف، مگر پانہٕ روٗدِو ثابت قدم۔ ہر جایہِ، کُنہِ جایہِ کوٚروٕ نہٕ شِکوٕ پروردگار عالمس کُن۔ کُنہِ جایہِ دوٚپُن، یا ابا عبداللہ، أسۍ تھٔکی وۄنۍ، أسۍ ترٛاوو یہِ وَتھ أتی وۄنۍ، کیٛازِ اَسہِ أنۍ ظُلمن زیر۔ أسۍ پکو وۄنۍ پننہِ حساب، اگر اَسہِ نجات میلہِ کُنہِ جایہِ، اگر اَسہِ مدیٖنہٕ نِن واپس کُنہِ جایہِ، اگر اَسہِ وَنن کہِ نہ، یہِ کیٛاہ سا کربلا گوٚو، العیاذ باللہ، یہِ چھُنہٕ صحیح کینٛہہ، أسۍ کرو اقرار۔ مگر کُنے جایہِ چھُنہٕ یِہنٛدِ اتھ تاریخس منٛز نہ لبنہٕ یِوان، بلکہ برعکس چھُ عمل کران، ثابت قدمی ہُنٛد اظہار چھُ دِوان۔ پامہٕ چھُکھ دِوان دُشمن، زخمِ زبان چھُکھ دِوان، یِم چھِ کران شُکرانہِ خۄدا۔ یِم چھِ پننیو خطباتو سۭتۍ نوٚو انقلاب انان، پننیو بیانو سۭتۍ، پننہِ پکنہٕ سۭتۍ، پننہِ کردارٕ سۭتۍ تِتھ کٔنۍ اکھ انقلاب انان، ییٚتٮ۪ن یہوٗد و نصرٲنۍ، یِم أمۍ یزید پلیدن ٲسۍ أنۍمٕتۍ مختلف مُلکن ہٕنٛدۍ سفیر بنٲیِتھ۔ ؤلِو وٕچھِو میانہِ حکوٗمتٕچ کامیٲبی۔ بس کامیٲبی کتھ منٛز چھُ؟ اکھ باغی قٲفلہٕ، خارجی، یِم مےٚ خلاف اوس قیام کوٚرمُت، تِمن یِم تمام مرد چھِ، تِم چھِ مےٚ سٲری قتل کٔرمٕتۍ۔ تِہنٛدۍ سر چھِ مےٚ أنۍمٕتۍ دربارس منٛز۔ تٔمۍ سٕنٛدۍ اہل و حرم چھِ مےٚ أنۍمٕتۍ اسیری منٛز۔ مگر ییٚمہِ ساتہٕ یِمے سفیر چھِ وٕچھان برعکس عمل، یِم چھِنہٕ عام انسان کینٛہہ، یِم چھِنہٕ عام خطبہٕ دِوان کینٛہہ، یِم چھِنہٕ عام زبان کھُلاون وٲلۍ انسان کینٛہہ، بلکہ یِم چھِ تِم شخصیت، گویا سوال چھِ کران أمِس یزید پلیدس۔ اَسہِ ووٚنُکھ نا، اگر یہِ جوان سوال کران چھُ، خطبہٕ دِوان چھُ، یہِ چھُے ژےٚ وَنان، بہٕ تہِ کھسہٕ اَتھ ممبرس پٮ۪ٹھ، ییٚتٮ۪ن ژےٚ پنُن خطیب چھُتھ تھوٚومُت، یہِ چھُ چٲنۍ تعریف کران، مدح کران، دِس اجازت۔ یہِ زنجیرن منٛز چھُ، یہِ کیٛاہ ہیٚکی ژےٚ نۄقصان واتنٲوِتھ؟ تاریخ لیکھان، یزیدس یُس نیٚچوٗ اوس، معاویہ اوسُس ناو، یہِ تہِ وَنان پننِس مٲلِس، دوٚپُس، اے بابا، یہِ چھُ زنجیرن منٛز، طوقن منٛز، أمِس چھَنہٕ ہٮ۪کتھ سکتھ روٗزمٕژ کینٛہہ۔ اگر یہِ وَنان چھُ، مےٚ چھُ کانٛہہ چیٖز بیان کرُن، دِیوُس اجازت۔ اتٮ۪ن چھُ پانہٕ اظہار کران یزید پلید، دوٚپنس، میانہِ فرزند، ژےٚ چھے نہٕ پَے، یِم چھِ آلِ محمد علیہم السلام، یِم چھِ فرزندانِ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ یِمو چھُ وراثتس منٛز روٚٹمُت علم، یِمو چھُ وراثتس منٛز رٔٹمٕژ فصاحت، یِمو چھُ وراثتس منٛز رٔٹمٕژ شجاعت۔ اگرچہِ بظاہر ژےٚ باسان چھُ أمِس چھِ زنجیٖر کٔرِتھ تمام چیٖز، کمر چھُس ڈکیومُت، امام روٚستُے چھُ دۄکھلت، مگر یانہِ پنٕنۍ زبان مبارک کھُلایہِ، زٲنۍ زِ میٲنِس تختس واتہِ خطرٕ پانے۔ ییٚمہِ ساتہٕ نظر چھُ کران تاریخ، خلاص پتہٕ چھُ دِوان اجازت۔ اور امام علیہ الصلوۃ والسلام سُہ عجیب خطبہٕ دِتھ بیان کٔرِتھ سُہ رقم کران الگ اکھ تاریخ۔ مگر ییٚمہِ ساتہٕ یِمن اسیرن ووٚنُکھ، تۄہہِ کٔمۍ دِژ یہِ ہمت؟ یِم دِن اکوے جواب، کیازِ اَسہِ اوس یقیٖن کہِ أسۍ چھِ پٔزۍ پٔزرِس سۭتۍ، حقس سۭتۍ۔ أسۍ چھِ پٔزۍ یارٮ۪ن سۭتۍ ؤتھمٕتۍ، یِمو زُو قربان کوٚر کربلا کِس میدانس منٛز۔ أسۍ چھِ گوٲہی دِوان، یہِ اطمینان چھُ، یِم تِم سٲری لۄکٕٹۍ کیٛاہ، بٔڑۍ کیٛاہ، جوان کیٛاہ، اصحاب کیٛاہ، اہل بیت کیٛاہ، بطریق اولیٰ سید الشہداء علیہ الصلوۃ والسلام، یِم چھِ مصداق صادقین۔ لہذا یِہُنٛد یۄس یہِ عمل ٲس، جہاد کرُن اوس، یہِ سورُے حق۔ اتھ چھُنہٕ کُنہِ جایہِ گُنجٲیش شک و شبہاتن منٛز۔ لہذا ییٚمہِ ساتہٕ انسانس حقس پٮ۪ٹھ یقین آسہِ کہِ بہٕ چھُس حقس سۭتۍ کھڑا، بہٕ چھُس پزرس سۭتۍ کھڑا، اتٮ۪ن چھنہٕ انسانس پتہٕ فرق پٮ۪وان، أمِس مصیبت یِنا، أمِس پریشٲنی وۄتھا، أمِس ظُلم کرنا، یہِ چھُ ہمیشہٕ حقٕچ منزلت وٕچھِتھ، اما کُس یُس حقس پرزناوان آسہِ، ییٚمِس حقٕچ معرفت آسہِ، ییٚمِس پاے آسہِ حقٕچ کیٛاہ قدر و قیمت چھُ، سُے انسان۔ تٔمِس چھُنہٕ کٕہٕنۍ فرق پٮ۪وان۔ تٔمِس اگر دپن سورُے کرو ختم، یہِ دپہِ نِیِو سورُے، مگر بہٕ روزٕ أتھۍ حقس ساتھ دِوان۔ بہٕ روزٕ یی بیان کران، پوٚز کیٛاہ چھُ، اپُز کیٛاہ چھُ، کیٛازِ مےٚ چھِ معرفت حقٕچ۔ مولا یابن رسول اللہ صلی اللہ علیہ وآلہ وسلم، اے اسیران اہل بیت علیہم السلام، یہِ دعوت کتہِ روٚٹو؟ یہِ شجاعت کتہِ رٔٹو؟ یہِ ثابت قدمی کتہِ رٔٹو؟ ندا دِن، اے سانیو محبو، عزادار، نظر تراو قرآن کریمس کُن۔ سورہ توبہٕچ یہِ آیہ کریمہ یۄس صاحبان ایمانن چھِ دعوت دِوان، یا ایھا الذین آمنوا، اے صاحبان ایمان، اتقوا اللہ، خداے سُنٛد تقویٰ کٔرِو اختیار، پرہیزگار بٔنِو، واجباتن پٮ۪ٹھ کٔرِو عمل، محرماتو نِش روٗزِو دوٗر۔ گۄڈٕنیتھ چھُ دعوت دِوان تقویٰ، پرہیزگٲری ہُنٛد۔ اَمہِ پتہٕ چھُ دعوت دِوان قرآن، وکونوا مع الصادقین، اور تُہۍ سٲری روٗزِو کمن سۭتۍ؟ صادقینن سۭتۍ، پٔزۍ یارن سۭتۍ۔ صلی اللہ علیہ۔ آیہ کریمہ چھُ دۄن چیٖزن ہُنٛد دعوت دِوان۔ امہِ برونٛہہ کہِ تُہۍ محب بٔنِو، عزادار بٔنِو، پٔزۍ یارن سۭتۍ ثابت قدم روٗزِو، اظہار عقیدت کٔرِو، تمام چیٖز۔ امہِ برونٛہہ چھُ اکھ مرحل، یُس مرحل اتھ درسگاہس منٛز ضروٗری چھُ تۄہہِ۔ پروردگارا، یہِ مرحل کُس چھُ؟ یہِ مرحل چھُ تقویٰ الہیُک، پنُن پان سنبھالنُک۔ تقویٰ یعنی واجباتن پٮ۪ٹھ عمل، محرماتن نِش دوٗری۔ بس، انسان اگر یہِ چیٖز ہیٚکہِ حٲصِل کٔرِتھ، یہِ چھُ ہر جایہِ پتہٕ کامیاب گژھان۔ یعنی پروردگار عالم ونان، اگر انسان ژٕ اکھ صادقینن سۭتۍ روٗدُکھ، یِمن سۭتۍ اظہار محبت کوٚرُکھ، ہاں، پنُن تمام چیٖز قربان کوٚرُتھ اتھ وتہِ منٛز، آکھ تہِ لبیک تہِ کوٚرُتھ، بیعت تہِ کٔرٕتھ، مگر اگر نہٕ یہِ تقویٰ الہی آسی، ژےٚ ہیٚکی شیطان دھوکہٕ دِتھ، سُہ ہیٚکی ژےٚ کُنہِ نتہٕ کُنہِ جایہِ امہِ درسگاہ منٛز واپس پانس کُن أنِتھ۔ یعنی اگر ژےٚ سپر چھے ضوٚرتھ، یۄس سپر نہٕ ژےٚ زٕہٕنۍ دی شیطان سٕنٛدٮ۪ن وسوسن منٛز یِن، یۄس سپر نہٕ ژےٚ زانٛہہ دی مختلف مصیبتن تہٕ آلامن منٛز یہِ درسگاہ ترک کرنس پٮ۪ٹھ مجبوٗر کری نہٕ کینٛہہ، سُہ چھُ اکوے چیٖز، سُہ چھُ تقویٰ الہی۔ یعنی گۄڈٕ بن متقی، گۄڈٕ بن پرہیزگار، گۄڈٕ ان خوف خدا، گۄڈٕ دِ واجباتن پٮ۪ٹھ عمل، ادٕ یہِ درسگاہ سید الشہداہس منٛز۔ امہِ پتہٕ ونُس، السلام علیک یا ابا عبداللہ۔ کیازِ اگر آکھ فقط یا ابا عبداللہ علیہ السلام، بہٕ حض محب، ہاں، بہٕ تُہُنٛد شیعہ، بہٕ تُہُنٛد پیروکار، بہٕ تمام چیٖز۔ یِتھ کٔنۍ سُہ سائل آو در خدمت امیر کائنات علیہ الصلوۃ والسلام، مولا، بہٕ حض محب تُہُنٛد۔ مولا چھُ فرمٲیش کران، روز مصیبتن خٲطرٕ تیار۔ دوٚپُس، مولا، بہٕ آمُت محبتُک اظہار کرنہِ، تُہۍ کیٛاہ مےٚ ونان؟ بہٕ حض تُہُنٛد محب دوستدار، بہٕ چھُس نہٕ مخالف کینٛہہ، دُشمن چھُس نہٕ کینٛہہ۔ دوٚپمَس، مُصیبتن خٲطرٕ روز تیار۔ ترٛیٚیہِ لٹہِ چھُ مولا یِہوٚے چیٖز بیان۔ دوٚپمَس، مولا، بہٕ اظہار محبت کران، تُہۍ چھِو اورٕ ونان مُصیبتن خٲطرٕ روز۔ دوٚپنَس، اہلِ بیتن ہٕنٛز وتھ چھِ سۄ، ییٚتٮ۪ن انسانس مُصیبت چھُ، محروم چھُس گژھُن، مظلومیت چھَس وٕچھِنۍ۔ اتھ وتہِ پٮ۪ٹھ یُن چھُ یعنی تلوارِ ہٕنٛز دارِ پٮ۪ٹھ۔ اتہِ چھَنہٕ عام وتھا کینٛہہ، اتہِ چھُنہٕ یلہٕ گنٛڈ کینٛہہ۔ چوٗنٛکہِ ژٕ یِکھ، یعنی ژٕ چھُکھ مےٚ ونان، تُہۍ چھِو میٲنۍ ولی، یہِ ولایتٕچ رز تراوکھ نٲلۍ۔ وۄنۍ چھُے تپٲری پکُن، یپٲرۍ بہٕ پکناوتھ۔ وۄنۍ چھُے تپٲری وٕچھُن، یپٲرۍ بہٕ اجازت دِمے وٕچھنس۔ وۄنۍ چھُ چانہِ زبانہِ سُے کلام جٲری گژھُن، یتھ کلامس أسۍ اہلِ بیت اجازت۔ وۄنۍ اژِ سۄے رۄپے گرٕ، یتھ رۄپیہِ أسۍ رٲضی آسو، ضمانت دِمو، آ، یہِ چھِ حلالٕچ رۄپے۔ امہِ ورٲے نہٕ کینٛہہ۔ اوے چھُ آیہِ کریمہ تہِ أتھۍ چیٖزس کُن اشارٕ کران۔ یعنی اگر تۄہہِ کامیاب محب بنُن چھُ، کامیاب عزادار بنُن چھُ، تِمن ہٕنٛدۍ پٲٹھۍ، کیازِ تاریخ کربلا تُلِو تُہۍ، نظر چھُ دِوان کربلا۔ یعنی واریاہ آیہِ تِم افراد، صلوات سوٗزِو بر محمد۔ صلی علی محمد و آل محمد۔ صلی علی محمد و آل محمد۔ برای خوشنود امام زمان عجل الله تعالی فرجه الشریف، برای سلامتی رهبر معظم انقلاب، آواز بلند صلوات. صلی علی محمد و آل محمد۔ لہذا چھُ آیہِ کریمہ دۄن چیٖزن بیان کران، یعنی زٕ مرحل۔ کیازِ؟ یِمے اہلِ بیت دعوت دِوان، تُہۍ تُلِو تاریخ کربلا، واریاہ آے یِمو ووٚن، یا ابا عبداللہ، سون زُو فدا، سون مال فدا، یا ابا عبداللہ، سٲنۍ اولاد فدا۔ مگر اکھ اکھ مرحلہٕ وٕچھُکھ سخت تر گژھان، یِہٕنٛدۍ قدم روٗدۍ واپس پکان۔ کینٛہہ درٛاے مدیٖنہٕ منٛز، مکس منٛز وٕچھِکھ عجیٖب حالت۔ مکہٕ منٛز درٛاے، یُتھُے مُختٔلِف مقامن پٮ۪ٹھ وٲتۍ، اتہِ پٮ۪ٹھ چھُ واپس نیران۔ ییٚمہِ ساتہٕ مقام ثعلبیس پٮ۪ٹھ امام عالی مقام سُنٛد کاروان چھُ واتان، اتٮ۪ن چھُ امامس شہادت جناب مسلم سٕنٛز خبر واتان۔ امام چھُ پننٮ۪ن اصحابن، یِمنٕے یِم پتہٕ پتہٕ چھِس آمٕتۍ، خطاب چھُ کران۔ دوٚپُکھ، یہِ زٲنِو، دُنیاہنا چھُ مےٚ کُن تھر کوٚرمُت۔ یہِ کاروان چھُ پکان مرگس کُن۔ اگر کانٛہہ وٕنکٮ۪ن تہِ ییٚمہِ مقصد چھُ آمُت مےٚ لبیک وننہِ کہِ مالِ غنیمت میلہِ، مقام میلہِ، منصب میلہِ، سُہ زٲنِو، تمِچ کتھا چھنہٕ کربلاہس منٛز کینٛہہ۔ تاریخ لیکھان، ییٚمہِ ساتہٕ یہِ خطبہٕ امامن مکمل کوٚر، اکثر جماعتہ ؤژھ، یِم درٛاے واپس مکس، یِم درٛاے واپس۔ کینٛہہ وٲتۍ، یُتھُے وٕچھِکھ سختی۔ بعض روایت نہ، شب عاشورہ کینٛہہ یِم ؤتھۍ، یِمو وٕچھ، ییٚمہِ ساتہٕ ووٚنُکھ امامن، پگاہ یِمو أسۍ سٲری قتل کرنہٕ، الا علی ابن الحسین، امام زین العابدین علیہ السلام۔ اتٮ۪ن تہِ درٛاے کینٛہہ۔ یعنی باسیوکھ نہ، أسۍ نہ ہٮ۪کو نہٕ ثابت قدم روٗزِتھ۔ اور ثابت قدم کینٛہن چھُ امامن ونان، بہٕ بچاوو تۄہہِ، بہٕ دِمو زُوَس ضمانت، مالس ضمانت، تمام چیٖز۔ یِتھ کٔنۍ بوزان چھِو تُہۍ علماء زبان۔ یعنی تاریخُک بوٚڑ بار ناو چھُ عبید اللہ حر جوفی، یُس امامس یِوان چھُ، دپان چھُ، بہٕ دِمے شمشیر، بہٕ دِمے سوٲرۍ، مگر پنُن زُو ہٮ۪کہٕ نہٕ ییٚتٮ۪ن تھٲیِتھ کینٛہہ۔ کیازِ؟ مال حض چھُ، منال چھُ، مختلف چیٖز چھُ۔ اور یِم مختلف چیٖز کیازِ ووٚن أمۍ؟ ییٚتٮ۪ن امام چھُ برونٛہہ کنہِ، حجت خدا چھُ برونٛہہ کنہِ، قرآن ناطق چھُ برونٛہہ کنہِ، جنتٕچ ضمانت دِوان، دُنیا آباد کرنٕچ ضمانت دِوان، مگر یہِ افراد چھُ وۄتھان، یہِ چھُ دپان، نہ حض، أسۍ ہٮ۪کو فرار، أسۍ نیرو، أسۍ ہٮ۪کو نہٕ دٔرِتھ۔ چھُ وجہ چھُ یہِ کہِ متقی چھِنہٕ، پرہیزگار چھِنہٕ تَمہِ عنوان یُس صاحبین ایمانن یہِ آیہِ کریمہ چھِ دعوت، یا ایھا الذین آمنوا اتقوا اللہ۔ کیازِ یۄس یہِ وتھ چھِ، یہِ نہ چھَنہٕ قرآن نٮ۪بر وتھ۔ قرآن صامت دی دعوت، تُہۍ صادقینن سۭتۍ روٗزِو۔ مگر یِم صادقینن چھُ اکھ الگ ناو، یِم چھِ قرآن ناطق۔ یِمن سۭتۍ پکُن یعنی پزرس سۭتۍ پکُن، حقس سۭتۍ پکُن، بٲطلس انکار کرُن، ظالمن انکار کرُن، ہر جایہِ چھُ واریاہ چیٖز، کُنہِ ساتہٕ چھُ اِنسانَس پننِسٕے پانَس ملامت، مخالفت کرٕنۍ، اہل و عیال ترٛاوُن، مختلف چیٖز۔ امام جعفر صادق علیہ الصلوۃ والسلام، یِتھے کٔنۍ امام رضا علیہ الصلوۃ والسلام، اتھ آیت کِس تفسیرس منٛز پتہٕ بیان کران۔ ییٚمہِ ساتہٕ سائل سوال کران، مولا، یہِ آیہ کریمہ کیٛاہ بیان کران کہ صاحبان ایمان، تُہۍ کٔرِو تقوی الہی پیش أنِو، یعنی متقی بٔنِو، امہِ پتہٕ روٗزِو صادقیٖنن سۭتۍ۔ اسہِ ؤنِو نا، یِم صادقیٖن کم چھِ؟ امام چھُ در جواب فرماوان، نحن الصادقون، أسۍ اہل بیت چھِ صادقیٖن۔ صلی اللہ علی محمد۔ یِتھے کٔنۍ از روایت امام محمد باقر علیہ السلام فرمووُکھ، أسۍ اہل بیت، أسۍ آل محمد چھِ صادقیٖن، أسۍ چھِ مصداق یِمن پٔزیارن ہُنٛد، کیازِ سٲنِس جدس چھُ آمٕژ یہِ ضمانت دِنہٕ، علی مع الحق والحق مع علی۔ یعنی یپٲرۍ یپٲرۍ تُہۍ حق وٕچھُن چھُ، تُہۍ مہٕ وٕچھِو، تُہۍ وٕچھِو یپٲرۍ یپٲرۍ وجوٗد نازنیٖن امیر کائنات امیر المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلام چھُ، زٲنِو حق چھُ اپٲری، صداقت چھُ اپٲری۔ پتہٕ ٲسۍتن پوٗرٕ دُنیا مد مقابلس منٛز کھڑا۔ محب، معیار چھُ یہِ کہِ اہل بیت کپٲرۍ چھُ، ولو کم آسن، معیار چھُنہٕ اکثریت کپٲرۍ آسن۔ کربلا چھُ یِمنٕے چیٖزن ہُنٛد ونان۔ ییٚتٮ۪ن یہِ صداقت، ییٚتٮ۪ن یہِ حقانیت اہل بیت آیہِ حفاظت کرنہٕ، نَیہِ سر آس آب حیات دِنہٕ۔ اتھ درخت شجر طیبہ آل محمد علیہ السلامس، سُہ چھُ روزِ عاشورہ یِوان کربلاہس منٛز۔ اما امام عالی مقام دعوت تہِ دِوان، هل من ناصر ینصرنی، آیا چھا کانٛہہ یُس مےٚ یتھ حق چہِ وتہِ منٛز ساتھ دی؟ آیا چھا کانٛہہ یُس مےٚ غریٖبس مدد کرِ، مےٚ مظلوٗمس یٲری کرِ؟ مولا کیازِ؟ کیازِ حق آو تنہا ترٛاونہٕ، صداقت آیہِ تنہا ترٛاونہٕ۔ لُکو کوٚر انتخاب دُنیا، اپُز، ظُلم، جور، مد مقابلے۔ کیازِ باسیوکھ اگر حقس سۭتۍ روزو، اتہِ بچہِ نہٕ زُو تہِ کینٛہہ، اتہِ بچہِ نہٕ مال تہِ کینٛہہ، اتہِ بچن نہٕ اولاد تہِ کینٛہہ۔ لہذا بہتر چھُ باطلسٕے سۭتۍ روزُن کھڑا۔ بہتر چھُ أتی ونُن، اسہِ کیٛاہ گژھِ وۄنۍ زبان وننہٕ سۭتۍ؟ مےٚ چھِ پنٕنۍ نماز توتہِ پرٕنۍ، مےٚ چھُ روزٕ تھاوُن، مےٚ چھُ حج کرُن، مےٚ چھُ مختلف چیٖز۔ وۄنۍ زن ووٚن مےٚ یزیدس، عمر سعدس، ابن زیادس، اہن حظ جناب، ژٕے چھُکھ امیر، ژٕے چھُکھ زیُٹھ، مسلہٕ چھُ ختم، مےٚ بچہِ زُو تہِ مال تہِ، بیٚیہِ روز نماز تہِ پران، بیٚیہِ روز مختلف چیٖز تہِ انجام۔ کربلا چھُ الگ تحریٖک ونان، دپان حقانیت چھنہٕ یہِ کہِ ژٕ سنبھالکھ گۄڈٕنیتھ پنُن زُو، پنُن اولاد، پنُن مال، پنُن ایمان، پتہٕ ونکھ وۄنۍ وٕچھٕ بہٕ وۄنۍ ہٮ۪کہٕ وۄنۍ حقس کٔرِتھ کِنہٕ نہ۔ فرماوان چھُ نہ، یہِ چھُ سۄ درسگاہ یُس ونان چھُ، اے انسان، تتٮ۪ن کیٛاہ چھُے ژےٚ زندگی کرُن، تتٮ۪ن کیٛاہ چھُے ژےٚ مالس کرُن، تتھ زمان و مکانس منٛز کیٛاہ ژےٚ اولادن کرُن، نمازن کرُن، عبادتن کرُن، ییٚتٮ۪ن نہٕ حق محفوٗظ آسہِ۔ وۄنۍ دپو أسۍ کیٛاہ حظ، اہن حظ، مےٚ چھِ پنٕنۍ نماز پرٕنۍ، یِتھ کٔنۍ أسۍ چھِ ونان پننِس معاشرس منٛز، نہ حظ، مےٚ چھِ پنٕنۍ قبر بچاوٕنۍ۔ امام چھُ ونان، آ، قرآن چھُ ونان، یا ایھا الذین آمنوا قوا انفسکم واہلیکم نارا۔ تُہۍ بچٲیِو پنُن پان، پنُن اہل و عیال نارٕ نِش، جہنم نِش۔ یہِ چھُ اکھ معیار۔ مگر ییٚمہِ ساتہٕ تُہۍ فلسفہ نماز وٕچھِو، ییٚمہِ ساتہٕ تُہۍ فلسفہ روزٕ وٕچھِو، فلسفہ حج وٕچھِو، زکوٰۃ وٕچھِو، تمام عباداتن ہُنٛد، آیا غیر از حق یِیا کُنہِ جایہِ لبنہٕ؟ خود یِہوٚے لا الہ الا اللہ پرُن، یعنی بہٕ چھُس انکار کران کتھ تام چیٖز، لا، کٕہٕنۍ چھُنہٕ۔ ییٚمہِ ساتہٕ انکار کوٚرُم، گویا بہٕ چھُس کٔمِس تام مُنکر گژھان، کٔمِس تام چھُس لبیک۔ غیر خداین چھُس انکار کران۔ حق چھُ یہِ کہِ کائناتس چھُ اکوے معبود، سۄ چھِ ذات پروردگارے، اور بہٕ چھُس أمۍ سٕے اقرار انان۔ حق چھُ یہِ کہِ ییٚمہِ ساتہٕ بہٕ شہادت دِمہٕ، واشہد ان محمدا عبدہ ورسولہ۔ صلی اللہ علیہ۔ یعنی مےٚ یہِ شہادت سۭتۍ کیٛاہ چھُ؟ اَسہِ چھُ باسان یہِ عام شہادت، مگر اسلام، ییٚمہِ ساتہٕ أسۍ احکامن نظر ترٛاوو، تِم چھِ بوٚڑ بارٕ چیٖز اَمہِ سۭتۍ اَسہِ حل کران۔ دپان انسان، ژےٚ باسی معموٗلی کتھ، کلمہٕ کوٚرُتھ ژےٚ یاد، بچس کٔرٕتھ تعلیٖم، أمِس لوٚگ 1 سیکنڈ، 1 منٹ پرنس، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ، مگر امیُک اثرا چھُ عجیب۔ پروردگارا، اثر کیٛاہ چھُ؟ دپان، ییٚمۍ انسانن جٲری کوٚر، اثر چھُ یہِ، أمۍ سُنٛد بدن، أمۍ سُنٛد مال، أمۍ سُنٛد کھٮ۪ن چٮ۪ن، أمۍ سُنٛد ذبح، أمۍ سُنٛد تمام چیٖز چھُ گژھان أتی پاک۔ کٲفِر اگر زبانہِ پٮ۪ٹھ شہادت انہِ جٲری، ولو دِلس ایمان انہِ نہ یا نہ، احکام فقہ چھُ ونان یُتُے یوت۔ اثر چھُ یوٗتاہ اتھ اقرار کرنس، پزرِ ساتھ دِنس، کہ یان زبانی یوت جٲری کرِ، اسلام چھُس ونان، چون یہِ بدن پاک، چون لباس پاک، چانہِ اتھٕ منٛز کھیوٚن چیوٚن جٲیز۔ گوٚو کیٛاہ تام عظیٖم کارنامہٕ چھُ انجام۔ یہِ گوٚو فقط شہادت۔ وۄنۍ یُس عملی طور ایمان انہِ، وۄنۍ یُس عملی طور اتھ لا الہ الا اللہس آبیٲری کرِ، وۄنۍ یُس پٔزۍ پٲٹھۍ اطاعت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم انجام، یہِ چھُنہ اعلان کران تی۔ انسان چھُ ونان لا الہ الا اللہ، یعنی بہٕ نہ سا چھُس کٕہٕنۍ مانان سوائے پروردگار، یعنی بہٕ چھُس پزرس سۭتۍ ساتھ دِوان۔ محمد رسول اللہ صلی اللہ علیہ وآلہ۔ بہٕ چھُس نہٕ کٕہٕنۍ پیغمبر مانان۔ میون پیغمبر چھُ تِمے 124,000 پیغمبر، یِمن ہُنٛد سردار چھُ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ امہِ پتہٕ چھُ دپان، بیٛاکھ شہادت اگر دِیِو نہ، ایمانس گژھِ درجہٕ، معیار چھُ الگ۔ امہِ پتہٕ شہادت دِوان، واشہد ان امیر المؤمنین و امام المتقین علیا ولی۔ بہٕ چھُس گوٲہی دِوان یہِ کہِ امیر المؤمنین چھُ امام المتقین، متقینن ہُنٛد امام، بے نمازن ہُنٛد امام نہٕ، غصب کرن والٮ۪ن ہُنٛد امام نہٕ، اپزارن ہُنٛد امام نہٕ، امام المتقین، متقینن ہُنٛد امام، پرہیزگارن ہُنٛد امام، مؤمنینن ہُنٛد امام، ہاں، بدحجابن ہُنٛد امام نہٕ کینٛہہ۔ فرمان، ییٚمہِ ساتہٕ یہِ شہادت، بہٕ چھُس گوٲہی دِوان امیر المؤمنین چھُ، خداے سُنٛد ولی چھُ، امام کمن ہُنٛد چھُ، یعنی باقین چھُ انکار کران، بہٕ چھُس دپان بہٕ چھُس اتھ ولایت کِس دٲیرس منٛز، کیازِ پروردگار عالمن چھُ بذریعہ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم یہِ وتھ مےٚ ہٲومٕژ۔ اگر پیغمبرس پتہٕ ژےٚ کٲنٛسہِ ہُنٛد اقرار کرُن چھُے، اعلان کرُن چھُے، صداقتس سۭتۍ روزُن چھُ، سۄ چھِ ذات مقدس مولائے کائنات امیر ال صلی اللہ علیہ۔ کربلا چھُ أتھۍ کلمس، یُس أسۍ زبانہِ جٲری کران چھِ أکِس سیکنڈس منٛز، کینٛہن سیکنڈن منٛز، أکِس منٹس منٛز، کربلا یعنی أتھۍ کلمہ شہادتس، ولایتس، رسالتس عملی جامہٕ پہناوُن۔ ییٚمہِ ساتہٕ امام عالی مقام چھُ نیران مدیٖنہٕ منٛز، مولا کیازِ درٛایو؟ دوٚپُس، مےٚ چھُ ونان، مےٚ ناطقِ قرآنس، مےٚ مجسمۂ صداقتس چھُ یِوان دعوت دِنہٕ، ژٕ کر أکِس شرٲبِس، فاسقس، فاجرس بیعت۔ یعنی ژٕ وَن أمِس، دَپ ژٕ، ژٕ چھُکھ ٹھیٖک بہتر، یعنی میانہِ کھۄتہٕ۔ ییٚلہِ اکھ افضل شخص وَنہِ بیٚیِس، نہ حض ؤنِن یہِ فاتحہ مثلاً۔ چھُنہ حض یُتھُے مجلس آسہِ محفل، نہ حض پٔرِن حض فلٲنۍ صلوات، پٔرِن حض فلٲنۍ بانگ، پٔرِن حض فلٲنۍ قرآن۔ یعنی یہِ کیٛاہ چھُ دِوان ہٲوِتھ؟ یعنی یہِ چھُ میانہِ کھۄتہٕ، یہِ چھُ ہُمِس عزت تھاوان۔ یہِ عزت تھاوُن لُکھ کیٛاہ چھِ سمجھان؟ یہِ چھُ جناب بہتر افراد، کیٛازِ ہُہ شخص چھُ أمِس وَنان ژٕ پَر۔ امام عالی مقام چھُ وَنان، اہن تُہۍ حض چھِو مےٚ وَنان، زبانہِ وَن فقط۔ ژےٚ چھُے نہٕ مدیٖنہٕ منٛز تہِ نیرُن کینٛہہ، تمام چیٖز، یِم مراحل گژھن نہٕ کینٛہہ۔ مگر اگر بہٕ ناطقِ قرآن، مجسمۂ صداقت، یہِ کٲم انجام دِمہٕ، یعنی اسلامس چھُ اَمی دۄہ فاتحہ۔ وعلی الاسلام السلام، اتھ اسلامس تیٚلہِ سلام۔ کیازِ سٲری اُمت، سارنٕے یِمن تام پیغام واتہِ کہِ فرزند امیر المؤمنین، نواسہ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمن چھِ بیعت کٔرمٕژ یزید و فاسق و فاجرس۔ تِمن گژھِ یِہوٚے پننہِ جایہِ خیال کہِ شاید چھُ یہِ بہتر، یہِ چھُ صحیح انسان، کیازِ امام کرِ ہا نہٕ تیٚلہِ یہِ کٲم۔ دپان چھُ، نہ، مےٚ چھِ تفسیٖر کرٕنۍ کتہِ۔ مولا، کتہِ چھِ تفسیٖر کرٕنۍ؟ یمن گٔژھِو۔ نہ، یمن گژھِ نہٕ تفسیٖر کینٛہہ۔ مصر گٔژھِو۔ نہ، مصر گژھِ نہٕ تفسیٖر، بلکہِ مےٚ چھِ تفسیٖر تتٮ۪ن کرٕنۍ، ییٚتٮ۪ن مےٚ مجسمۂ صداقتن سید الانبیاء خاتم النبیین جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمن چھِ آگٲہی دِژمٕژ، بشارت دِژمٕژ۔ میانہِ حسین، یا ابا عبداللہ، سون وعدٕ چھُ یہِ دیٖن بچاونس، یہِ توحیٖد بچاونس، رسالت بچاونس، ولایت بچاونس، سُہ چھُ زمینِ کرب و، ژےٚ چھُے واتُن اوٚتَن۔ اور امام چھُ پتہٕ خطبہٕ دِوان، تُہۍ ہا چھِو مےٚ ونان بچٲیِو پان، بہٕ چھُس نیران صداقت بچاونہِ، حیا بچاونہِ، عزت بچاونہِ، توحیٖد بچاونہِ، رسالت بچاونہِ۔ اور اگر تُہۍ مےٚ ونان چھِو زُو بچاوٕنۍ، یہِ تھٲیِو یاد، بنی آدمس چھُ یِتھ کٔنۍ موت اویزان تہٕ نزدیٖک، یِتھ کٔنۍ أکِس جوان کورِ چھُ آسان ہار گردنہِ منٛز، ۂٹِس منٛز۔ أمِس چھُ گردنہِ سۭتۍ آسان، کوٗتاہ نزدیٖک چھُس آسان۔ یعنی اگر معموٗلی زیٖر لگٮ۪س، یہِ تہِ ہیٚکہِ ییٚمہِ دُنیا منٛز۔ امام حسین علیہ الصلوۃ والسلام أتھۍ چیٖزس کُن اشارٕ کران۔ خط الموت، یہِ موت چھُ آمُت امہِ عنوان مقرر کرنہٕ بنی آدم تہٕ أمِس انسانس، یِتھ کٔنۍ أمِس جوان کورِ چھُ ۂٹِس منٛز ہار آسان، یہِ چھُ نزدیٖک تریٖن آسان۔ یعنی تُہۍ مہ کھوژرٲیِو مےٚ موتس نِش کینٛہہ، بہٕ چھُس آگاہانہٕ نیران، باخبر نیران کربلا۔ کربلا یعنی صادقیٖنن سۭتۍ روزُن۔ مگر کُس روزِ؟ آیا یُس فقط زبانہِ ونہِ لبیک یا حسین، یہِ ہیٚکیٛاہ وٲتِتھ؟ یہِ ہیٚکیٛاہ روٗزِتھ؟ کربلاہن دِژ تاریٖخ وُنیُک تام، تُہۍ پٔرِو کربلا پتہٕ تہِ واریاہ آے یِمو لبیک کوٚر، یِمو ایمان اوٚن، یِمو کلمہ شہادت پوٚر، یِمو مختلف عظیٖم کامہِ دِژ، مگر یُتھُے انتہاس وٲتۍ، ثابت قدم ہیٚکہِ نہٕ روٗزِتھ۔ امام حسین علیہ الصلوۃ والسلام چھُ کربلاہس امی عنوانہٕ تفسیٖر کران۔ یعنی اگر تۄہہِ وٕچھُن چھُ صداقت، یہِ چھُ توحیٖد پٮ۪ٹھ شروٗع گژھان۔ ییٚلہِ ژٕ خۄدایس سۭتۍ صادق آسان، ییٚلہِ ووٚنتھس لا الہ الا اللہ، پروردگارا چانہِ ورٲے نہٕ کٲنٛسے عبادت، پتہٕ وٕچھ عملہِ منٛز پٔزۍ پٲٹھۍ، ژٕ چھُکھا پٔزۍ پٲٹھۍ خۄداے سٕے یوت عبادت کران کِنہٕ بیٚیہِ کٲنٛسہِ شخصس کُن تہِ چھُکھ؟ ییٚلہِ ووٚنتھس خۄدایا ژٕے یوت رازق، اُمید ما چھے بیٚیہِ کٲنٛسہِ نِش رزقٕچ؟ خۄدایا ژٕے یوت رحم کرن وول، بچاون وول، نجات دِنہٕ وول۔ اے انسان، اے عزادار، کربلا چھُ أتھۍ چیٖزس ونان۔ یعنی تُہۍ کٔرِو تصور، انسانس تمام وتہٕ چھُ بنٛد، پتہٕ یِن بُنیٲدی سہوٗلت، آب، کھٮ۪ن چٮ۪ن، یہِ تہِ یی بنٛد کرنہٕ۔ اتٮ۪ن چھُنہ وۄنۍ امتحان لگان۔ تُہۍ ؤنِوا وۄنۍ خۄدایہِ سٕے، خۄدایا اسہِ پٮ۪ٹھ کر رحم، کِنہٕ تُہۍ گٔژھِو یِمن، یِمو تۄہہِ وتہٕ چھو بنٛد کٔرمٕژ، وۄنۍ دٔپِو وۄنۍ کٔرۍتو کینٛہہ؟ اُمید تھٲیوا خۄدایس کِنہٕ بیٚیہِ کٲنٛسہِ؟ کربلا چھُ أتھۍ تفسیٖر۔ یہِ دِژ یِموٕے اصحابو، یِم صادقیٖن، یِمن صادقیٖنن سۭتۍ روٗدۍ، یِم خاص اصحاب، یِمن امام عالی مقام چھُ شب عاشورہ پتہٕ بیان کران۔ میانیو اصحابو، یہِ زٲنِو، مےٚ چھِنہٕ تۄہہِ کھۄتہٕ باوفا اصحاب وٕچھمٕتۍ۔ ییٚلہِ حجت خۄدا، ناطق قرآن یہِ کٲنٛسہِ وَنہِ، أمِس چھُنہ أتی کامیٲبی ہُنٛد اعلان گژھان۔ أمِس چھُ وقتُک امام وَنان، ژٕ چھُکھ باوفا مےٚ، چانہِ کھۄتہٕ بہتر چھُم نہٕ وٕچھمُت۔ یہِ چھُ ضمانت أمِس، ژٕ چھُکھ بہتر۔ کربلا چھُ یہِ چیٖز وَنان، عزادار، یِمن مجالسن منٛز، جلوٗسن منٛز، اذان منٛز، تمام جاین یِہے آواز ژھانٛڈ، یۄس ژےٚ أنٛدرٕ وجدان، ضمیٖر دی، نا، ژٕ گوکھ مطمئن کہِ امام حسین گوٚو مےٚ نِش رٲضی۔ میون ونُن کرِ نہٕ۔ بہٕ دپہٕ ہتہِ لٹہِ، اہن حظ، مجلس گٔے، مرثی گٔے، نوحہ گوٚو، فلٲنۍ چیٖز گوٚو، مےٚ حظ میوٗل تسلی۔ نہ، یوٚتَن تام مےٚ اورٕ گژھِ تسلی میلُن، امام وَنہِ، آ، ییٚمہِ خٲطرٕ ژٕ مےٚ اوٚنمُت اوسُکھ مجلس منٛز، عزادٲری خٲطرٕ مُختٔلِف جایَن، سۄ ہا دِژٕ ژےٚ سۄ کٲم انجام، سۄ دِژ ژےٚ کٲم انجام۔ اَمہِ پتہٕ چھُکھ فرماوان سید الشہداء علیہ الصلوۃ والسلام، میانیو عزادارو، یہِ زٲنِو، دُنیاہَن چھُ مےٚ کُن بُتھ پھیُرمُت، أسۍ یِمو سٲری قتل کرنہٕ۔ یہِ زٲنِو، اگر مےٚ سۭتۍ روٗزِو، شہادت چھِ، مگر مہمان بٔنِو میٲنِس بٔڑِ بابس رسول خدا صلی اللہ علیہ وآلہ وسلم۔ یعنی تُہُنٛد مقام چھُ، انعام چھُ یہِ، تۄہہِ آسہِ استقبالس پگاہ میون بٔڑِ باب۔ اگر وۄنۍ نیٖرِو، اگر وۄنۍ ژٔلِو، تیٚلہِ ژٔلِو تیوٗتاہ دوٗر، یہِ زٲنِو کامیاب گٔژھِو نہٕ کینٛہہ۔ ومن تخلف عنی لم یبلغ الفتح۔ یعنی یُس پیغام عاشورہ أتی ترٛایہِ، پزرس ساتھ دِنۍ، حقس ساتھ دِنۍ، پَے چھَس حق چھُ، کُس چھُ حق، کیٛاہ چھُ حق، ساتھ دی نہٕ کینٛہہ۔ امام حسین علیہ السلام چھُ أتی فرمٲیش کران، یہِ زٲنِو، یہِ انسان ہیٚکہِ نہٕ زانٛہہ کامیاب گٔژھِتھ۔ ییٚلہِ امام وَنہِ، "لم یبلغ الفتح"، یعنی ہرگز گژھِ نہٕ کامیاب کینٛہہ۔ اما اگر وۄنۍ کٲنٛسہِ عذر چھُ، تیٚلہِ نیٖرِو تیوٗتاہ دوٗر ژٔلِو، میٲنۍ آواز گژھِ نہٕ تۄہہِ واتٕنۍ کینٛہہ۔ یہِ آواز چھنہٕ فقط یِمن 72 نفرن ونان امام حسین کینٛہہ، بلکہ یِہے آواز چھِ یِتھ کٔنۍ یا لیتنا چھِ أسۍ ونان، یِتھ کٔنۍ ونان چھِ ہل من ناصرن آواز چھِ واتان، یِتھے کٔنۍ چھِ یہِ آواز تہِ سید الشہداء علیہ السلام تا قیامت تمام یِنہٕ والٮ۪ن انسانن، یِم تہِ مکتبِ عاشوراہس منٛز دٲخل گژھن، کہ اگر ہیٚکِو صادقینن سۭتۍ صداقتس سۭتۍ روٗزِتھ استاد ہر جایہِ، امام بارس منٛز تہِ، گرس منٛز تہِ، محلس منٛز تہِ، پننِس تجارت گاہس منٛز تہِ، ہر جایہِ ییٚتٮ۪ن حق چھُ ونُس حق، صداقت چھُ صداقت کر اعلان، یہِ چھُ پوٚز، یہِ چھُ اپُز۔ امام حسین علیہ السلام ونان، یہِ حسینی بنُن یعنی ژےٚ منٛز یہِ جرأت آسٕنۍ، ژٕ گژھکھ ہمیشہِ صداقتس ساتھ دیُن۔ چون یُس یہِ فیور آسہِ، یُس یہِ طرف آسہِ، یہِ گژھِ ہمیشہِ آسُن تپٲرۍ، یپٲرۍ مظلوم آسہِ، یپٲرۍ حق آسہِ۔ خدا نخواستہ اگر بٲطلس کُنہِ ساتہٕ دیُتُن، أمِس صفس منٛز آو، دوٚپنس، یعنی ژٕ درٛاکھ امہِ کربلا منٛز نٮ۪بر درٛاو، یعنی کامیٲبی چھنہٕ کینٛہہ۔ کیازِ امام حسین علیہ السلام فرماوان، یِمن صادقینن یِم پنُن پان رلاوان چھِ، کمن سۭتۍ؟ یِمن صادق آل محمد علیہم السلام، ییٚمیُک مجسم چھُ وراثت انان جمع کٔرِتھ سید الشہداء علیہ السلام کربلاہس منٛز۔ ولایتس الگ پٲٹھۍ صداقت بیان کران، رسالت الگ پٲٹھۍ بیان کران، اور جایہِ جایہِ چھُ خطبن منٛز یی فرماوان، بہٕ درٛاس بٔڑِ بب سٕنٛدِ اُمتس اصلاح کرنہِ، بہٕ درٛاس سیرت امیر المومنینس پٮ۪ٹھ پکنہِ۔ یعنی مےٚ چھُ رسالت تہِ، مےٚ چھُ توحید تہِ، مےٚ چھُ ولایت تہِ۔ وۄنۍ یُس مےٚ سۭتۍ آو، یعنی سُہ روٗد یِمن تمام چیٖزن ہمراہ، سُہ چھُ خۄدایس تہِ نزدیٖک، پیغمبرس تہِ نزدیٖک، میٲنِس بابس امیر المومنینس تہِ۔ یُس ہنا درٛاو اوکُن یُکُن، بہانہٕ انہِ، مختلف چیٖز انہِ، گویا سُہ زٲنِو، سُہ چھُنہٕ مےٚ امامسٕے یوت نِش دوٗران کینٛہہ، سُہ چھُ رسالت کہِ دروازٕ پٮ۪ٹھ تہِ دوٗران، خۄداے سٕنٛدِ دروازٕ پٮ۪ٹھ تہِ۔ نتہٕ کُس چیٖز اوس کربلا؟ یعنی دۄنوٕنی طرفن ٲس نماز، أمۍ لشکرن تہِ پٔر نماز، بلکہِ فریاد ٲسۍ دِوان، جلدی کٔرِو امام حسین قتل کرنس منٛز۔ کیازِ؟ اسہِ چھِ نماز پرٕنۍ۔ نماز یعنی الصلاۃ معراج المؤمن۔ یہِ گژھِ خۄدایس نزدیٖک واتُن، معراج۔ مگر امام عالی مقام چھُ ونان، ییٚتٮ۪ن حق و صداقت آسہِ، یہِ نماز خبر کۭژاہ آسن، یِم دِن نہٕ أمِس فٲیدٕ۔ ییٚمہِ ساتہٕ أسۍ پننِس معاشرس آز نظر ترٛاوو، یقیناً یی تۄہہِ یِمے چیٖز لبنہٕ۔ یُس اَسہِ سوال تہِ چھُ گژھان، اگر نماز گُزار ییٖتیٛاہ، اگر جماعت ییٖژاہ، اگر جمعہ ییٖتیٛاہ، مجالس ییٖتیٛاہ، اثر کیٛازِ؟ قرآن ونان، یہِ نماز گُزار چھُ، ان الصلاۃ تنہی عن الفحشاء والمنکر، یہِ نماز چھِ أمِس نمٲزِس بچاوان منکراتو نِش، بُرٲیو نِش۔ تیٚلہِ کیٛازِ یِہوٚے نماز گُزار نماز پٔرتھٕے نیٚبرٕ کنہِ لڑٲے تہِ کران، بوٗٹھ تہِ ژوٗرِ نِوان، مختلف مصیبتن منٛز گرفتار گژھان؟ اگر یہِ عزادٲری ونان چھُ، یہِ چھُ تتھ مقامس واتان روایت، من زار الحسین، ییٚمۍ امام حسینٕنۍ زیارت، ہاں، یُس یی کربلا، اور أسۍ چھِ سٲری الحمدللہ امے اعتقاد یِوان، یتھ یتھ جایہِ فرشِ عزا بِچھان چھُ، أسۍ کمہِ اعتقاد چھِ یِوان؟ یعنی یہِ چھِ سۄ جاے ییٚتٮ۪ن اہلِ بیت پانہٕ چھِ حٲضِر۔ گوٚو، بہٕ ییٚمہِ ساتہٕ یِوان چھُس امام بارس منٛز، اتھ دٲیرس چھُس احترام کران، مسح کران، کیازِ؟ یعنی مےٚ چھُ اعتقاد اتٮ۪ن چھِ تِم ہستی موجود آسان۔ گوٚو، بہٕ چھُس یِمن زیارتس یِوان۔ اور روایت چھِ پوٗرٕ پٲٹھۍ ونان، ہر کٲنٛسہِ عزادارس پٮ۪ٹھ چھِ یِمن ہستین نظر۔ گوٚو، یُس وۄنۍ یہِ زائر بنیو، کربلا ووت نہٕ، مگر مجلس امام حسینس منٛز آو۔ کان کمن زار اللہ فی عرشہ۔ یُس امام حسین زیارتس آو، زیارت کرن، السلام علیک یا ابا عبداللہ ونُن، اظہار عقیدت کرُن، گویا یہِ چھُ خۄداے سٕنٛز زیارت کران عرشس۔ صلی اللہ علیہ۔ یعنی امام حسین چھُ اعلان کران، میٲنۍ مجلس، میون درسگاہ چھُ یہِ، ژٕ آسکھ انسان پتھر پیومُت، مریض آسکھ، مگر یانہِ آو بہٕ چھُسے ژےٚ یہِ درجہٕ دِوان، بہٕ چھُستھ نہٕ ژٕ أتی تھاوان کینٛہہ، بہٕ چھُستھ ژٕ خۄدایس نزدیٖک کران۔ خۄدا ما چھُ وٕچھنہٕ یِوان؟ اَسہِ چھُ ما اعتقاد؟ أسۍ دَپان، نہ یی یَتھ دُنیاہَس منٛز اَتھِ، نہ یی آخرتَس منٛز اَتھِ یی نہٕ کینٛہہ۔ كان كمن زار الله في عرشه، یعنی خۄداے سٕنٛز زیارت چھُ عرشس پٮ۪ٹھ کران، یعنی یہِ مؤمن چھُ تیوٗتاہ عظیٖم مرتبت واتان، گویا یہِ چھُ خۄدایس قریب، رضایت پروردگار چھُ حٲصِل۔ خب، اگر أمۍ عزادارن وۄنۍ مےٚ، بہٕ وَنہٕ پنُن پان، انشاءاللہ تُہۍ چھِو سٲری عزادار سید الشہداء علیہ السلام۔ اگر مےٚ یہِ چیٖز حٲصِل کوٚر، بہٕ ووتُس اتھ مقامس، بٕے کیازِ نیٚبرٕ کنہِ حقس ادلہٕ بدل کران؟ بٕے کیازِ ونان باطلس، نہ حظ، یِہوے چھُ فی الحال ٹھیٖک، مصلحت چھُ أتھۍ منٛز، نہ حظ، ژےٚ چھُے جناب حق، وۄنۍ چھُے ژٕ مُصیبتس لوٚگمُتُے، پکھ روز اَمے حساب۔ مےٚ کیازِ نہٕ یہِ جُرأت میلان نیٚبرٕ کنہِ؟ بہٕ ہٮ۪کہٕ أکِس مظلوٗمس ؤنِتھ مظلوٗم، ظٲلمس ؤنِتھ ظٲلِم۔ بٕے کیازِ نیٚبرٕ کنہِ ونان، نہ حظ، حق چھُ فلٲنۍ سُنٛد، وۄنۍ کتہِ موٗدُس بہٕ وٕنی؟ وۄنۍ یِمہٕ بہٕ اربعیٖنٕچ زیارت کٔرِتھ، پتہٕ چھُ أمۍ سُنٛد چھُ رۄپیہِ لچھا، 50,000 چھِ، 10,000 چھِ، وَلہٕ حظ اورٕ یِتھ دِموس۔ یعنی یہِ بے توجہی کیازِ مےٚ بنان؟ یہِ چھُنہ مےٚ وٕچھُن، اگر مےٚ یہِ چیٖز حٲصِل کوٚر، مےٚ ووٚد، یعنی میانہِ أچھ آسہٕ نہٕ اَتھ لایق، مگر یِمو ہستیو ترٛٲے مےٚ یہِ نظر۔ میانہِ گۄناہ گار أچھ چھِ وۄنۍ اوٚش ہاران در غمِ سیدو۔ یہِ اثر گوٚژھ نہ مےٚ روزُن۔ یُتھُے بہٕ نٮ۪بر چھُس نیران، یہِ اثر چھُس نہٕ بہٕ وٕچھان۔ اَمہِ پتہٕ چھُس بیٚہوان آرام سان نیٚبرٕ کنہِ پینجہِ پٮ۪ٹھ، اَتٮ۪ن امام بارٕ کِس اَتھ گیٹس پٮ۪ٹھ تہِ۔ اَمہِ پتہٕ چھِ أسۍ ڈِسکس تہِ کران، جناب، کُس اوس کِتھ کٔنۍ ودان، کُس اوس کِتھ کٔنۍ لیلہٕ تہِ کران، فلٲنِس گوٚوا کینٛہہ، فلٲنِس کِتھ کٔنۍ گوٚو۔ یعنی سورُے ہُہ چیٖز آسان أتی ختم۔ کیٛازِ؟ امام حسین علیہ الصلوۃ والسلام چھُ ونان، یِم مےٚ سۭتۍ یِن، یِمن گژھن کینٛہہ صفت آسٕنۍ۔ یوٚتن تام نہٕ یِم صفت آسن، توٚتن تام ہٮ۪کن نہٕ یِم عظیٖم میراث رٔٹِتھ، یِم ہٮ۪کن نہٕ ثابت قدم روٗزِتھ۔ اکھ علت یۄس علماء فرماوان چھِ، امام حسینس سۭتۍ کمٕے افراد پٔکۍ، کیازِ امام سُنٛد مقصد اوس واریاہ بُلند۔ ہُمن اوس نہٕ یہِ دٮ۪ماغس منٛز وسان کہِ سید شہداء کیٛاہ ونان، بہٕ دِمہٕ پنُن زُو، بہٕ دِمہٕ عیال، امہِ پتہٕ بچہِ دیٖن۔ نمازے پران سٲری، دیٖنے پننہِ جایہِ، ہن روزے، حجے، زکاتے، تمام چیٖز۔ مقصد امام اوس بدل۔ مقصد امام یُس عاشوراہس منٛز تفسیٖر چھُ کران، دپان چھُس، مولا، عاشورہ یعنی کیٛاہ؟ دوٚپمَس، عاشورہ یعنی خۄدایس قریب، عاشورہ یعنی حقٕچ آواز بُلند، عاشورہ درک کرُن یعنی عدل و انصاف قائم، عاشورہ یعنی اقامۂ نماز، نماز پرٕنۍ نہٕ کینٛہہ، نماز قائم کرٕنۍ۔ فرق چھِ اتھ۔ نماز پرٕنۍ یعنی بہٕ چھُس پنٕنۍ نماز پران، چاہے پتہٕ سُہ اثر یُس مےٚ قرآن ونان سُہ آسہِ یا اقامۂ نماز، یعنی یِم فٲیدٕ ونان چھُ قرآن، تِم فٲیدٕ گژھن مےٚ جماعتس منٛز لبنہٕ، معاشرس منٛز لبنہٕ یِنۍ۔ اقامۂ نماز۔ عاشورہ یعنی ایتائے زکوٰۃ، زکوٰۃ دیُن۔ أسۍ چھِ سٲری دِوان، یتیٖم ٹرسٹن دِوان، امام بارن دِوان، مختلف چیٖزن دِوان۔ تیٚلہِ کیٛازِ یِوان سٲنِس معاشرس منٛز اکھ بُڈٕ مولا؟ امہِ پتہٕ جناب، مےٚ دیٖتو انصاف، کیٛاہ سا دٔلیٖل؟ مےٚ حظ کٔر محنت، مےٚ کٔرۍ تمام چیٖز، مگر وۄنۍ چھُس نہٕ ہٮ۪کان پانہٕ زیٖنِتھ۔ مےٚ دٲنِتو انصاف، مےٚ چھِ زٕ نیٚچی، ترٛےٚ نیٚچی، ژور نیٚچی، یِمن دٔپتو کم از کم ییٚمِس مٲلِس تہِ ٲسۍزیو پرٛژھان، أمِس ما چھُ دوا پھوٚل ضروٗرت، أمِس ما چھُ رۄپیہِ 10 ضروٗرت۔ ییٚتٮ۪ن یہِ شکایت گژھِ، اَتٮ۪ن چھُ پانے تران فِکرِ، یِم نہ چھِنہٕ پٔزِس سۭتۍ۔ کیٛازِ عاشوٗرٲیی ہیٚکہِ نہٕ کُنے نِش غٲفِل گٔژھِتھ۔ عاشوٗرا چھُنہٕ امام حسین علیہ الصلوۃ والسلام چھُنہٕ پٮ۪ٹھ دپان، میانہِ محب، وَلہ مےٚ ہا ترٛووُے ژےٚ، جنت ہا دیُتُے مےٚ، ضمانت دیُتُے مےٚ، فلٲنۍ مقام دیُتُے مےٚ۔ آ، یہِ چھُ، مگر یہِ چھُنہٕ دِوان محبس نِندٕر ترٛاونہٕ۔ عاشوٗرا یعنی کمر گنٛڈُن، قیام کرُن۔ اور اَسہِ چھُ یہِ تھوٚومُت یاد، چوٗنٛکہِ اَسہِ چھُ اکھ بوٚڑ بار کنفیوجن یُس اَسہِ چھُ، سُہ چھُ یی، یعنی یُس یہِ عاشوٗرا وَنان چھِ أسۍ، حقس ساتھ دیُن، بٲطلس انکار کرُن، یہِ چھُ تَمے دۄہ، ییٚمہِ دۄہ یومِ قدس آسہِ، تَمہِ دۄہ وَنو مرگ بر امریکہ، مرگ بر اسرائیل، اَمہِ پتہٕ دَپو اللہ اکبر، خامنائی رہبر نعرٕ، بس اَسہِ دیُت حقس ساتھ، بٲطلس کوٚر انکار۔ امام عالی مقام فرماوان، نہ، یہِ مجلس منٛز یُن، یہِ اصلاح گژھٕنۍ، یعنی ژےٚ چھُے پننہِ پانہٕ پٮ۪ٹھ، ژےٚ چھُے پننِس نفسِ امارس گۄڈٕ مرگ بر ونُن۔ ژےٚ چھُے پننِس نفسس ییٚتٮ۪ن ییٚتٮ۪ن ژےٚ ونی فلٲنۍ سُنٛد حق چھُ، یتیٖمن ہُنٛد حق چھُ، اتٮ۪ن وَن لبیک۔ اگر اتٮ۪ن لبیک ووٚن، یِہوٚے انسان ہیٚکہِ پگاہ بٔڑِس مقامس پٮ۪ٹھ تہِ لبیک۔ یِمے افراد ٲسۍ تِم، یِمو یہِ جہاد اوس طے۔ صفت کیٛاہ چھُ یِمن صادقیٖنن؟ قلبی طور، یعنی دلی طور گژھٮ۪کھ آسُن ایمان اوٚنمُت خۄدایَس پٮ۪ٹھ۔ اَوَے چھُ آیہِ کریٖمہ گۄڈٕنٮ۪تھ وَنان، یا ایھا الذین آمنوا اتقوا اللہ۔ گۄڈٕنٮ۪تھ تقوا۔ اگر نہٕ تقوا اوسُے، یہِ ہیٚکی ژےٚ کُنہِ نتہٕ کُنہِ جایہِ اَمہِ دٲیرٕ منٛز نٮ۪بر، یا روزکھ تہِ فٲیدٕ آسہِ نہٕ، فٲیدٕ آسہِ نہٕ کِہیٖنۍ۔ کۭتیاہ چھِ تِم، یِمن ؤری واد گٔے امام حسینس نزدیٖک، علم جناب ابوالفضل العباس علیہ الصلوۃ والسلامس نزدیٖک، مگر ییٚمہِ ساتہٕ یِہنٛدِس حالس نظر کرو، یِمو نہٕ کٕہٕنۍ چیٖز حٲصِل کوٚرمُت۔ رہبر شہید رضوان اللہ تعالیٰ علیہ سُنٛد یہِ پیغام بوٗز نا اَسہِ ساروٕے، یُس نہٕ تۄہہِ زٕہٕنۍ وٕچھوان شاید، یِتھ کٔنۍ أسۍ، سٲنۍ یِم جوان، اللہ تعالیٰ تھٲیِن یِمن سلامت، یِم نیران چھِ دٲیرن منٛز، علم ہٮ۪تھ رٹان چھِ، مگر تۄہہِ آسہِ نہٕ زٕہٕنۍ وٕچھمُت یِتھ کٔنۍ رہبر معظم علم ہٮ۪تھ۔ تۄہہِ آسہِ نہٕ زٕہٕنۍ وٕچھمُت رہبر معظم یِتھ کٔنۍ أسۍ دٲیرس بیٚہوان چھِ عزادٲری کرنہِ، یِتھ کٔنۍ عزادٲری۔ مگر کیٛاہ فرمووُن؟ دوٚپنکھ، مےٚ چھُ روٚٹمُت سایہِ علم جناب ابوالفضل۔ یعنی تُہۍ چھِو مےٚ دعوت دِوان، فلٲنۍ جایہِ جُک، فلٲنۍ کٲم کر، فلٲنۍ کٲم کر، نہ۔ کیٛازِ مےٚ چھُ علم رٔٹمٕژ جناب عباس علیہ الصلوۃ، بہٕ نہ ہٮ۪کہٕ نہٕ بیٚیہِ کُنہِ جایہِ گٔژھِتھ۔ یہِ بیٚیہِ کُنہِ جایہِ گژھُن، یعنی بہٕ ہٮ۪کہٕ نہٕ بیٚیہِ کُنہِ دروازس پٮ۪ٹھ اُمید تھٲیِتھ، یعنی بہٕ چھُس کیٛاہ تام چیٖز حٲصِل کران، بہٕ چھُس أمِس پننِس چچہِ بابس نِش یِم چیٖز رٹان یُس مےٚ ضروٗرت چھُ۔ اگر مےٚ مُلک بچاونہٕ خٲطرٕ بیٚیِس ونُن چھُ، اہن سا ژٕ چھُکھ اصل، نہ، بہٕ چھُس ییٚمِس ونان، یا باب الحوائج، مےٚ چھُ یہِ مُلک بچاوُن۔ اگر تُہۍ ونان چھِو یِم سختی، یِم تمام چیٖز برطرف کرنہٕ خٲطرٕ بیٚیِس ونکھ ژٕ طاغوتس اصل، بہٕ چھُس توسل کران بجناب ابوالفضل اور بہٕ چھُس حٲصِل کران۔ پانہٕ ٲسۍ فرماوان، یہِ چھُ تاریٖخی جملہٕ رہبر معظم انقلاب سُنٛد، یعنی یتھ نہٕ وُنہِ شاید دُنیا أسۍ تہِ ہٮ۪کو نہٕ تصور کٔرتھٕے۔ کیٛاہ فرمووُکھ؟ ییٚمہِ ساتہٕ، خۄدا کٔرِنۍ رحمت تِمن، درجات کٔرنکھ عالی، ییٚمہِ ساتہٕ أتھۍ دفترس منٛز امام بار اوس سۭتۍ، یہِ حسینیہ، یتھ منٛز ایام فاطمیس منٛز پانٛژن دۄہن ٲسۍ وفات مناوان مجلس۔ آقا، کیٛازِ پانٛژھ دۄہ؟ دوٚپُن، کیٛازِ بہٕ چھُس پوٗرٕ ؤریُک رزق مُلکُک یِمنٕے پانٛژن دۄہن منٛز حٲصِل۔ صلی اللہ علیہ۔ کتہِ؟ در دسترخوان جناب فاطمہ۔ یہِ دوٚپ، نہ، یہِ نہ چھُ تُہۍ یِیِو، نہ، یہِ چھُ سۄ جاے ییٚتٮ۪ن تُہۍ حٲصِل ہیٚکِو اور دیُتُن تہِ حٲصِل۔ تۄہہِ دوٚپوُ مےٚ، نہ حظ، زُو چھُے کھران شاید، مہ جُک، فلٲنۍ چیٖز، فلٲنۍ چیٖز۔ مگر شہادت پتہٕ دیُتُن ہٲوِتھ، مےٚ کُس چیٖز اوس ببرکت سید الشہداء حٲصِل، ییٚمہِ سٕنٛدِ مرنہٕ تہٕ شہادت پتہٕ اکھ عظیٖم انقلاب کائناتس، کربلاہس الگ تفسیٖر کٔرٕن۔ یعنی یُس پزرس سۭتۍ روزِ قائم و دائم، اگر مارنہٕ تہِ یی، مگر أمۍ سُنٛد مرُن، أمۍ سُنٛد دفن گژھُن، أمۍ سُنٛد تشییع جنازٕ، یہِ چھُ کائناتس الگ اکھ انقلاب بپا۔ سُہ انقلاب وُچھ أسۍ کرور بوٚد لُکن ہٕنٛدِ شکلہِ منٛز۔ یِم تِمے لُکھ یِم پانہٕ ٲسۍ ونان، أسۍ ٲسۍ نہٕ أمِس پسند تہِ کران بعض۔ سُہ جوان چھُ ونان، مےٚ ہسا اوس یہِ یقیٖن آمُت دِناونہٕ کہِ رہبر معظم چھُ نماز پران، یہِ چھُ امام حسینس مخالف۔ اَسہِ تہِ چھُنہ بعض جایَن یِتھَے کٔنۍ ٹرینڈ پکان، یعنی یُس وَنہِ نا حق کیٛاہ چھُ، بٲطِل کیٛاہ چھُ، أمِس دَپان، نہ حظ جناب، یہِ چھُ دُشمنِ عزا۔ ییٚمہِ ساتہٕ وۄنۍ أمۍ سٕنٛز شہادتٕچ خبر مےٚ وٕچھ، أمِس وٕچھُم، یہِ چھُ اَمہِ عنوانہٕ یِوان، أمۍ سُنٛد تشییع جناز، مےٚ دوٚپ، نہ، یہِ ہیٚکہِ نہٕ امام حسینس مُخٲلِف ٲسِتھ، ییٚمِس امام حسین یوٗتاہ عزت دی، اکرام دی، مٔرِتھ اَنٮ۪س پننِس زیارتس پٮ۪ٹھ، یہِ کِتھ کٔنۍ ہیٚکہِ مُخالف ٲسِتھ؟ ییٚمہِ ساتہٕ اِنسانس ایمان، تقوا آسہِ نا، یہِ چھُ پانے چیٖز کران۔ نہ چھُ واریاہ یِوان، نہ چھُ یہِ خصوٗصیت آسان۔ اہن حظ، دپان بہٕ یِمہٕ، مگر وَلہٕ حظ گٲنٛٹہٕ گژھِ نیرُن، 14 شب گژھن نیرٕنۍ، محرم صفر گژھِ۔ یِتھ کٔنۍ تاریٖخ بیان چھُ کران، ظاہراً نادر شاہ سُنٛد دور اوس، بادشاہ اوس، اَتے کوٚرُن اِرادٕ بہٕ گژھٕ نجف زیارت امیر ال۔ یُتھُے ووت اور، اَتہِ وٕچھُن بیڑِ پٮ۪ٹھ خٲدمہ بِہِتھ یِمن زوارن کھۄربان رٹان، مُختٔلِف چیٖز وٕچھان، مگر وٕچھُن نابینا اعمیٰ۔ یُتھُے یِم وزیٖر اورٕ یورٕ یِم سۭتۍ آسہٕ، دوٚپُس، "جناب، یہِ کُس سا ییٚتٮ۪ن؟" دوٚپُس، "یہِ حظ چھُ خٲدِم۔" دوٚپُس، "أمِس کیٛاہ دٔلیٖل؟" دوٚپُس، "نابینا چھُ، اعمیٰ چھُ۔" "کوٗتاہ کال گوٚژھ خدمت کران؟" دوٚپُس، "ؤری واد وٲتۍ أمِس ییٚتہِ ڈیڈِ پٮ۪ٹھ، یہِ چھُ زوارن آسان خدمت۔" أمِس وٲتۍ ؤری وادٕ یَتھ ڈیڈِ پٮ۪ٹھ، مگر أمِس توٚگ نہٕ پننٮ۪ن أچھن گاش انناوُن۔ دوٚپمَس، جناب، یہِ چھُ اَتٮ۪ن خدمت کران۔ دوٚپمَس، أمۍ کوٚر أمِس آلو۔ زانان ما اوس، وٕچھِتھ ما ہیٚکہِ یہِ چھُ بادشاہ۔ دوٚپنَس، بہٕ چھُس معرفی کرنوس، بہٕ چھُس فلٲنۍ۔ دوٚپمَس، کوٗتاہ کال؟ دوٚپنَس، بادشاہ، یوٗتاہ کال۔ دوٚپمَس، اَدٕ ژٕ چھُکھا شۄنٛگِتھ یَتھ ڈیڈِ پٮ۪ٹھ؟ ژٕ کیٛاہ ییٚتٮ۪ن کران؟ دوٚپنَس، بہٕ حظ زوارن ہٕنٛز خدمت کران۔ دوٚپمَس، ژٕ ہا چھُکھ غٲفِل، ژےٚ چھے نہٕ پَیی ژٕ کَتھ جایہِ چھُکھ بِہِتھ۔ دوٚپنَس، وۄنۍ کیٛاہ حظ کَرٕ؟ دوٚپنَس، یوٚتَن تام بہٕ أنٛدرٕ نیرَے زیارت کٔرِتھ، اگر نہٕ گاش آسہِ آمُت، بہٕ کَرَتھ قتل۔ ییٚمہِ ساتہٕ وۄنۍ قتل بوٗزُن، بادشاہ چھُ مےٚ وَنان، بہٕ ژھٕنَتھ قتل۔ آو ہوشَن منٛز، لوٚگ وَدنہِ زار زار، بہٕ چھُس وۄنۍ تنہا، مےٚ چھُ اولاد، مےٚ چھُ فلٲنۍ چیٖز، وۄنۍ کیٛاہ بَنٮ۪م یی اورٕ؟ اَمہِ پَتہٕ لوگُن وۄنۍ دِل پھٕٹِتھ منٛگُن کٔمِس؟ توسل کَرُن بارگاہ امیر ال۔ وۄنۍ چھُ زار زار وَدان، مولا مےٚ پٮ۪ٹھ کٔرۍتو رحم، مےٚ کٔر ؤری وادن خدمت، مےٚ کوٚر ؤری وادن تۄہہِ زوارن خدمت، یی اورٕ، یہِ چھُ بادشاہ، یہِ ژھٕنٮ۪م۔ توسل یُتھُے ودان ودان دِل پھٕٹِتھ کوٚر، یعنی بیدار گوٚو وۄنۍ، مےٚ کٔمِس چھُ، مےٚ کیٛاہ چھُ اَتٮ۪ن حٲصِل؟ مولان کوٚرُس تفضل۔ یُتھُے گاش آس، بادشاہ تہِ درٛاو اورٕ۔ دوٚپنَس، وَن غۄلاما۔ دوٚپنَس، گاش حظ آو۔ دوٚپنَس، نجات دیُتمَے۔ دوٚپنَس، یہِ دِژمَے اَمہِ موٗجوٗب دھمکی، کیٛازِ ژٕ اوسُکھ شۄنٛگِتھ۔ ژےٚ ٲسٕے نہٕ پَیی بہٕ کَتھ بارگاہہِ منٛز چھُس حٲضِر، مےٚ کیٛاہ چھُ اَتہِ حٲصِل۔ گاہے چھُ مُمکِن، بعض اوقات چھُ یی اَسہِ تہِ گژھان۔ أسۍ چھِ وَنان فلٲنۍ جایہِ مجلس، خدا کٔرِن رحمت آیت اللہ بہجت رضوان اللہ تعالیٰ علیہ، تِم ٲسۍ بار بار فرماوان، دَپان ٲسۍ، مرکز درٛاے، امام بارس چھُ گژھُن، دَپان ٲسِو، أسۍ درٛاے کرب و بلا، أسۍ درٛاے یعنی کربلا، یعنی مےٚ چھُ أتی وٕچھُن، بہٕ حقس ساتھ دِما کِنہٕ بٲطلس سۭتۍ۔ اَسہِ چھِنہ واریاہ مسٲیِل یِوان محرمس منٛز پیش۔ گاہے وۄتھِ بارزِ معذرت، مثلاً اَسہِ چھُ گامس منٛز چھِ زٕ ترٛےٚ ذٲکِر پران، نہ حظ یِمن ؤژھ پانہٕ ؤنۍ، نہ حظ أمۍ پٔرا میٲنۍ مرثی، ہُہ چھا میٲنۍ مرثی پران۔ ہُمِس چھا شاب کرُن گۄڈٕنیتھ کِنہٕ گۄڈٕنیتھ چھا چاے اَنٕنۍ کِنہٕ مُختٔلِف مسائل۔ یہِ کیٛازِ؟ وجہ چھُ یہِ کہِ یہِ جناب چھَنہٕ پَیی بہٕ کَتھ جایہِ چھُس، بہٕ کَتھ دسترخوانَس پٮ۪ٹھ چھُس، بہٕ کَمَن سۭتۍ چھُس، بہٕ کَمَن سۭتۍ چھُس۔ ییٚمہِ دۄہ اِنسانَس یہِ تصور گوٚو، بہٕ کَمَن صادقیٖنَن سۭتۍ، یہِ کَرِ پانَے پَنٕنۍ ذِمہٕ دٲری پوٗرٕ۔ یہِ ترٛاوِ نہٕ کٲنٛسہِ مظلوٗمَس پتھر، یہِ کھیٚیہِ نہٕ کٲنٛسہِ یتیٖم سُنٛد حق۔ اور اَسہِ چھُ احساس کرُن، اَسہِ چھُ پننِس پانَس ضروٗری پرٛژھُن، پانہٕ بہٕ کَمَن سۭتۍ؟ یِم حظ چھُ اجازت، یِمن چھُ اذن از طرف پروردگار، یِمن چھُ ولایت، یِم ہٮ۪کن اِنسانن ہٕنٛدۍ تقدیٖرات بدلٲیِتھ۔ بہٕ کیٛازِ روزٕ پتھ؟ اوٚتن تام اوس اکھ وجہ آسان یہِ، نہ حظ، یِم گٔے اہلِ بیت کُجا، یِم تہٕ کُجا۔ دِوان ٲسۍ أسۍ اجر پننٮ۪ن ذاکریٖنن، علماہن، تۄہہِ ہا کوٚروٕ بیان منزلت امام حسین علیہ السلام، مگر کُجا تِم تہٕ کُجا، یعنی أسۍ ہٮ۪کو نہٕ وٲتِتھ کینٛہہ، لہذا أسۍ یِتھی چھِ، اَسہِ تھٲیِن خۄدا یُتھُے۔ پروردگار عالمن گویا یہِ اکھ روش بنوو، دوٚپُن، ؤلِو، اگر تُہۍ ؤنِو ہُمن، أسۍ واتو نہٕ یِمن، مگر بہٕ کرکھ تُہنٛدسٕے زمانس منٛز تِم افراد، یِم عادی، یِم غیر معصوم، یِم تُہنٛدۍ پٲٹھۍ عام شخص ٲسۍ، مگر ییٚمہِ ساتہٕ ثابت قدم روزن، لبیک کرن بسید الشہداء علیہ السلام، تیُتھ عظیٖم پیغام واتناوکھ، عظیٖم مرحلس واتناوکھ۔ اور اَسہِ وٕچھ، اگر وۄنۍ رہبر معظمس ونو، جناب، یہِ اوس مجتہد نائب امام، مگر تِم افراد یِم شہیٖد گٔے شامس منٛز، عراقس منٛز، یِم روضہ مقدس بچاوان، یِم جوان، تِم نہ ٲسۍ مجتہد۔ حاج قاسم سلیمانی، ہاں، آرمی افسر اوس، کمانڈر اوس۔ خوب، کتھ مقامس؟ یتھ مقامس رہبر شہیٖد چھُ دۄہ اکہِ أکِس گرس، کیازِ روش ٲس نہ پننِس جد سٕنٛز، امیر المومنین سٕنٛز بنٲومٕژ۔ یِمن یتیٖمن اوس پرٛژھان، یہِ اوسُن پروگرام بنومُت، مُختٔلِف ہفتن منٛز اوس مُختٔلِف شہیٖدن گژھان گرٕ، یِمن اوس احوال پرسی کران، تسلی دِوان۔ پتہٕ چھُ أمِس شہیٖد سُنٛد شاید مول چھُ آسان کِنہٕ موج، دپان چھُس، آغا، وۄنۍ کر اَسہِ دُعا، تُہۍ چھِو نائب امام، فرزند حضرت زہرا علیہ السلام، اَسہِ کٔرۍزیو شفاعت پگاہ، اَسہِ کٔرۍزیو شفاعت۔ رہبر شہیٖد چھُ در جواب فرماوان، اَمہِ ساتہٕ چھُ ظٲہِراً شہیٖد قاسم سلیمانی سٕنٛز شہادت آسان واقع گٔمٕژ۔ دوٚپمَس، انشاءاللہ شفاعت کرِ حاج قاسم سلیمانی۔ یہِ چھُ نائب امام، مرجع تقلید، عارف، فقیہ ونان۔ یہِ کہِ شفاعت کرِ، یعنی أمۍ حض چھُ پنُن پان پکنومُت اتھ وتہِ پٮ۪ٹھ، زُو دیُتمُت۔ امام حسین علیہ السلام ونان، صادقینن سۭتۍ پکُن یعنی حقس ساتھ دیُن۔ صادقینن سۭتۍ پکُن یعنی دین و ایمان امے عنوانہٕ پکناوُن، یِتھ کٔنۍ سید شہداء یژھان ٲس۔ صادقینن سۭتۍ پکُن یعنی عزادار۔ وٕنکیٚس زمانس دُنیا سارنٕے چھِ امام حسینس دٲیرس کُن نظر، علم جناب عباس علیہ السلامس کُن نظر۔ کیازِ یِم چھِنہ دُنیاہن ٲخر زمان کیو فتنو تمام أنۍمٕتۍ گرفتار کٔرِتھ۔ یِم چھِ ژھانڈان کُنہِ جایہِ نجات میلہِ نہٕ۔ اَسہِ چھِ ذمہ دٲری، اَسہِ چھِ ذمہ دٲری۔ مگر تیٚلہِ ییٚلہِ مےٚ پانس نجات آسہِ، ییٚلہِ مےٚ امام حسینس نِش یہِ دستخط آسہِ روٚٹمُت، یہِ ضمانت، آ، ژٕ ہا چھُکھ میون محب، ژٕ چھُکھ میون پیروکار، ژٕ چھُکھ میون عزادار۔ عزادارس چھِ ذمہ دٲری، عظیٖم ذمہ دٲری۔ تُہۍ دٔپِو، نہ حض، یہِ چھُ ہُمن ذمہ دٲری ایران عراقس منٛز۔ تُہۍ کٔرِو تصور، أنٛدرٕ کُنہِ جایہِ مجلس کٔرِو، اتٮ۪ن چھِ ذمہ دٲری۔ یہِ ذمہ دٲری کیٛاہ چھِ؟ پیغام عاشورہ تِتھے کٔنۍ واتناوُن، یِتھ کٔنۍ امام حسینن یوٚژھ، یِتھ کٔنۍ امام زین العابدینن۔ پتہٕ چھُ امام اعلان کران، یُس مےٚ سۭتۍ روزِ، أمِس چھُ دُنیا تہِ آباد گژھان، بہٕ چھُسن نہٕ پرٕ تراوان۔ اگر دُنیا یِمن پرٕ ترایہِ، دُنیا یِمن محروٗم کرِ، مگر بہٕ ہٮ۪کن نہٕ تنہا ترٲیِتھ، کیازِ أمۍ چھُ پنٕنۍ پوٗرٕ زندگی مےٚ حوالہٕ کٔرمٕژ۔ أمۍ چھُ سورُے چیٖزا مےٚ حوالہٕ کوٚرمُت۔ بہٕ ہٮ۪کن نہٕ تنہا ترٲیِتھ کینٛہہ۔ حتیٰ میٲنۍ تُربت کرِ أمِس اثر، تمام چیٖز کرنس اثر۔ گویا صدا چھُ دِوان، عزادارو، یہِ زٲنِو، مےٚ حض چھِ کربلاہس منٛز وارد گٔژھتھٕے تمام قیامتس تام یِنہٕ والٮ۪ن عزادارن ہٕنٛز فکر کٔرمٕژ۔ عزادارن ہٕنٛز فکر کٔر۔ یہِ چھَس پَے کہِ کم یِن قیامتس تام۔ مولا کیٛاہ فکرا کٔرٕکھ؟ دوٚپمَس، یِمن عزادارن چھُ پتہٕ ٲخٕر اَکوے تمنا، خدایا، اَسہِ کٔر زندگی حسینی، وۄنۍ گژھو، اگر نہٕ زیارتُک شوق تہِ گژھٮ۪کھ پوٗرٕ، پتہٕ چھُ ونان، پروردگارا، یُتُے سون مدفن گژھِ کربلا۔ کیازِ یِمن چھُنہ رشتہٕ، ولایتُک رشتہٕ، خوٗنی رشتہٕ۔ یِم چھِنہٕ یژھان جُدا گژھٕنۍ أمِس امامس نِش۔ یِم چھِ آسان دۄہ راتھ کران یُتُے دُعا، خدایا، زیارت کر نصیب، شفاعت کر نصیب، مدفن سون کر کربلا۔ امام حسین چھُ آواز دِوان، یُس مےٚ سۭتۍ روزِ ہر قدمس منٛز، زمانس منٛز، سۄ موج، سۄ بیٚنہِ، سۄ کوٗر، یۄس تربیت اولاد کرِ، حسینی تربیت۔ امام حسین چھُ ونان، مےٚ تھٲو سارنٕے ہٕنٛز سنٛز کٔرِتھ۔ 2 محرم کربلا یُتھُے ووتُس، ییٚمہِ ساتہٕ کربلاہٕچ زٔمیٖن سوال، ؤنِو کۄس زٔمیٖنا چھِ؟ غاضریا چھُ، نینوا چھُ، کربلا چھُ۔ دوٚپمَکھ، ترٛٲیِو پڑاو ییٚتی۔ کٕہٕنٛز زٔمیٖن چھِ؟ بنی اسدن ہٕنٛز زٔمیٖن چھِ۔ بنی اسد، ییٚتٮ۪ن یِن میٲنۍ زوار تا قیام قیامت۔ یتھ زٔمیٖنہِ قۭمت کیٛاہ؟ مولا مہ ہیٚیِو۔ اَسہِ چھُ پننٮ۪ن اجدادن نِش بوٗزمُت، ییٚمہِ زٔمیٖنہِ یُس پیغمبرا، یُس صالحا درٛاو، توٚتن تام درٛاو نہٕ ییٚمہِ زٔمیٖن منٛز، یوٚتن تام نہٕ کُنہِ مُصیٖبتس منٛز گرفتار۔ دَپنَس، بہٕ ہا چھُس زانان، مگر ییٚتٮ۪ن بنہِ میون مدفن۔ میونُے یوت نہٕ کینٛہہ، میانٮ۪ن اہلِ بیتن ہُنٛد، میانٮ۪ن اصحابن ہُنٛد۔ ییٚتٮ۪ن یِنو، یہِ بے نام یُتھُے لیکھان چھُ، پتہٕ چھُ امام ہِبہٕ کران واپس۔ بنی اسد، بہٕ چھُسو تۄہہِ یہِ زٔمیٖن واپس بخشان، مگر شرط۔ یا ابا عبداللہ، شرط کیٛاہ؟ شرط چھُ میٲنۍ زوار آسن یور۔ یِم یِن تا قیام قیام۔ یِم آسن قناعت کران، یِم آسن مختلف صبح شام اکوے دعا کران، خدایا، اسہِ کرکھ نا امام حسینن زیارت۔ تِم ہا یِن یور، مگر بہٕ چھُسو بخشان، شرط چھُ یہِ، یُتھُے تِم یِن، کیازِ تِمو آسہِ بوٗزمُت سون امام چھُ غریٖبانہ آمُت شہیٖد، تِمو آسہِ بوٗزمُت، پان مورمُت، سون امام چھُ آمُت تریشہِ ہوٚتُے ذبح۔ تِمو آسہِ نا بوٗزمُت، سون امام چھُ ترٛٮ۪ن دۄہن بے کفن ڈولناونہٕ آمُت۔ تِمو آسہِ بوٗزمُت، سٲنِس امامس کٲنٛسہِ یٲری کٔرنہٕ بنی اسدو۔ لہذا یُتھُے تِم یِن یور زیارتس، ترٛٮ۪ن دۄہن ٲسۍزیوکھ مہمان بناوان۔ تِمن گژھِ نہٕ احساس غریٖبی ہُنٛد گژھُن، تِمن گژھِ نہٕ باسُن أسۍ چھِ پروتن آمٕتۍ، تِمن گژھِ نہٕ باسُن أسۍ چھِ کُنہِ جایہِ پروتنس منٛز جلا وطن گٔمٕتۍ۔ یہِ کٔرٕن سٲنۍ سنز۔ دوٚپُس، آگہٕ سان، أسۍ لگو یہِ بلاے اتھ محبتس۔ سٲنۍ فکر ٲس یہِ کہِ یِم زوار یِن، یُتھُے کربلاہس نظر کرن، قتل گاہس نظر کرن، فراتس نظر کرن، یِمن پیٚیہِ نا سورُے یاد۔ بنی اسد، بنی اسد، امہِ برونٛہہ کہِ یِم ودن، تُہۍ ہا ٲسۍزیو گژھان آب ہٮ۪تھ برونٛہہ کُن۔ امہِ برونٛہہ کہِ یِمن ترٛیش لگہِ، تُہۍ نہ ٲسۍزیوکھ نہٕ دِوان وننہٕ اسہِ لٔج ترٛیش، بلکہِ تُہۍ روٗزۍزیوکھ وتن پٮ۪ٹھ، تُہۍ روٗزۍزیوکھ وتن پٮ۪ٹھ۔ امہِ پتہٕ ٲسۍزیوکھ کھۄرن مۄٹھ دِوان، ترٛیش دِوان، آرام کرنٕچ جاے ٲسۍزیوکھ دِوان۔ کیازِ یِم ہا چھِ تِمے یِمو بوٗزمُت آسہِ، یِمو ووٚدمُت آسہِ کہِ اہلِ بیتِ رسولن آے خیامن نار۔ یِمو آسہِ بوٗزمُت تعزیدارِ کربلا امام زین العابدین اوس شامِ غریبہس منٛز کربلا کِس سکلستانس پٮ۪ٹھ آرام ترٛٲوِتھ۔ بنی اسد، یِمو آسہِ یہِ تہِ بوٗزمُت کہِ اہلِ بیتِ رسولن جناب زینبس ٲس اکہِ خیمہٕ نیران، بیٚیِس خیمس ٲس اژان۔ بنی اسد، یہِ نا یِم اورٕ یورٕ کرنٲوِکھ، مولا کیازِ؟ بس یِمو آسہِ نا بوٗزمُت، یِم اطفال آیہِ گُرٮ۪ن برونٛہہ برونٛہہ دورناونہٕ۔ یِمو چھُ سورُے بوٗزمُت، اوے چھُکھ تمنا کوٚرمُت، پروردگارا، اسہِ واتناوکھ نا کربلا۔ أسۍ تہِ ونوس، یا ابا عبداللہ، اسہِ تہِ چھُ یِہوٚے تمنا، اسہِ تہِ یِہوٚے تمنا۔ اسہِ وٕچھ واریاہ مُصیبت، نائب امام سٕنٛز شہادت تہِ وٕچھ، یہِ تدفین تہِ وٕچھ۔ پروردگارا، بحق سید الشہداء، بحق اسرائے کربلا، بحق جناب زینب کبریٰ، پروردگارا، یتھ یتھ جایہِ عزادار عاشق محمد و آل محمد، پروردگارا، حاضرینن سان کر زیارت 14 معصومین پاک نصیب، شفاعت سید الشہداء کر نصیب، زیارت جناب زینب کبریٰ علیہ السلام کر نصیب۔ کیازِ؟ پیاران چھُ آسان۔ بہٕ حض چھُس وَنان، اَوَے چھُکھ نا آدابَن منٛز ووٚنمُت، یُتھُے یہِ زائر یی، یہِ گژھِ گۄڈٕ لۄکٹہِ حضرت یُن، درِ حضرت عباس کِنۍ گژھِ وٲرِد گژھُن، أمِس باب الحوائجس سلام کرُن، اَدٕ گژھِ واتُن امام حسینس نِش۔ بہٕ حض چھُ فلسفہٕ یِتھ کٔنۍ بیان کران، کیازِ؟ گویا امامن چھُ آسان جناب عباسس امر کوٚرمُت، یا عباس، یُس میون زائر یی، أمِس کٔرزِ استقبال، أمِس کٔرزِ استقبال، أمِس گژھِ نہٕ غربتُک احساس گژھُن، کیازِ أمۍ آسہِ نا ووٚدمُت یِمن ؤرین، یِمن ؤرین دعا اوس کران کہِ امام حسینٕنۍ یتیٖم آے، اسیٖر آے، ییٚمہِ ساتہٕ قتل گاہ مٔنٛزۍ آے کڑنہٕ، یِمن نہ کوٚر نہٕ کٲنٛسہِ استقبال، یِمن لٲج شُمرن تٲزیان۔ مگر عزادارو، یہِ زائر، انشاءاللہ اسہِ کٔرِن سارنٕے زیارت اربعین نصیب۔ مگر أسۍ یُتھُے گژھان، زوار گژھان، یِم کتھ کران سلام؟ یِم کران گنبدس سلام، یِم کران ضریح مقدسس سلام، یِم ڈیڈِ رٹان نالہٕ متہِ، میٖٹھۍ دِوان ڈیڈِ، یِم دِوان میٖٹھۍ ڈیڈِ دِوان میٖٹھۍ، یِم پنُن پان تراوان أتی پتھر۔ مگر اکھ زائرہ چھُ عجیب، گویا امام حسین ونان، عزادارو، تُہنٛز زیارت مےٚ تھوٚو اہتمام کٔرِتھ، کیازِ میٲنۍ بیٚنہِ دٮ۪د جناب زینب کبریٰ، تٔمِس نہ کوٚر نہٕ کٲنٛسے اہتمام۔ یۄس زیارت جناب زینبن کٔر، یہِ زیارت کائناتس منٛز کٲنٛسے کٔر نہٕ۔ مولا کیازِ؟ یُتھُے بوٗزُن، یُتھُے وُچھُن قتل گاہس، زمین کربلاہس نٹھ ژایہِ، ہواہس تیٖرٕ تار گوٚو، خیمہٕ منٛز آیہِ دوان دوان جناب زینب کبریٰ۔ کوٚت چھُس واتُن؟ کربلا۔ پننِس بٲیِس ژھانڈان، دٔچھِنۍ کھووٕرۍ اورٕ یورٕ گژھان۔ پروردگارا، میون بوے وُنی صحیح سلامت درٛایو، بہٕ کتٮ۪ن کرٕ ملاقات؟ علماء ونان، یُتھُے آے اتھ بدنس تل، قتل گاہ کِس سرنرس، اتہِ وُچھُن عجیب بدنا، سرۍ روٚستُے بدن، تیٖرن تہٕ کانن تل بدن۔ یُتھُے پرزنووُن نہٕ یہِ بدن کِہیٖنۍ، گویا تُلِن تیٖر کان تھوٚد، وُچھُن زخمو نہٕ کانٛہہ جایا خٲلی تھٲومٕژ کینٛہہ، گویا پرزنووُن، مگر حسرت فریاد ژھوٚٹُن۔ دوٚپنس، "أأنت أخي الحسين، اے میانہِ تریشہِ ہٹہِ مسافرا، اے میانہِ بے کفن مسافرا، ژٕے چھُکھا میون بوے حسین؟" أجركم على الله۔ دوٚپُس، بارِ الٰہا، قسم چھُ اَمے وقتُک، ییٚلہِ یہِ دۄکھلد بیٚنہِ آیہِ بٲیِس زیارتس۔ پروردگارا، سانٮ۪ن بیمارن بخش شفا۔ یِمو التماس دعا کوٚرمُت، تِہِنٛدۍ نام بنام حاجات تھاو روا۔ پروردگارا، رہبر معظم انقلاب تھاوُن صحیح و سلامت۔ دوٚپنس، میانہِ بایہِ، ژٕے چھُکھ میون بوے حسین۔ گویا جناب زینب ونان، میانہِ بایہِ، ژےٚ عمامہٕ لٲگِتھ درٛایوکھ، ژےٚ پرٛٲنۍ جامہٕ ژھٕنیتھ ژٔٹِتھ پارٕ پارٕ کٔرِتھ۔ تِم جامہٕ کٔمۍ چھِنَے نِمٕتۍ؟ یہِ حال بدنس کٔمۍ چھُنَے کوٚرمُت؟ میانہِ بایہِ، آیا مےٚ ٲسا یِژھٕے زیارتھا چٲنۍ کرٕنۍ؟ بہٕ وٕچھے سیٖنے مُبارک چھُے پامال کوٚرمُت۔ میانہِ بایہِ، ٲخری دیٖدار کرہے۔ دستوٗر چھُ دُنیاہس، ییٚلہِ کانٛہہ ٲخری دیٖدار کران، دپان چھُس، ولہٕ بُتھ وٕچھو، مگر میانہِ بایہِ، ژےٚ نے سر موجوٗد کِہیٖنۍ۔ میانہِ بایہِ، مےٚ وَن، بہٕ کَتٮ۪ن کَرے وۄنۍ دیٖدار؟ میانہِ بایہِ، بہٕ درٛایَس نا مدیٖنہٕ چانے اَمارٕ۔ مےٚ ما گژھِ چٲنۍ جُدٲیی برداش؟ عزادارو کیٛاہ کوٚرُن؟ شُمرن فرصت دِژنس نہٕ۔ گویا ووٚنمُت آسنس، میانہِ بایہِ، بہٕ بیٚہمے ییٚتھۍ بدنس تل۔ بہٕ ودہے تا قیامت چٲنِس تریشہِ دٲدِس، چٲنِس پۄترٕ دٲدِس، چٲنِس بٲے دۄکھس۔ مگر زینب کیٛاہ کرِ؟ زینب گٔمٕژ لاچار، زینب گٔمٕژ مجبوٗر۔ میانہِ بایہِ، مےٚ چھُے نہٕ شُمر دِوان فرصت۔ شُمر چھُم تٲزیانہٕ لایان، أمۍ چھَنم ریسہٕ مانہٕ کَرِمَژ۔ مگر میانہِ بایہِ چھُے وعدٕ، توٚتَن تام یی نہٕ زینبس آرام، یوٚتَن تام نہٕ چٲنِس سرس زیارت کرِ۔ عزادارو، زینب گٔے سوار۔ یِمے ایام چھِنہ، ییٚلہِ پکان ٲس بے کجاو ووٗنٛٹن پٮ۪ٹھ، ییٚلہِ پکان ٲس یِمن جاین، دٔچھِنۍ کھووٕرۍ اوس عام خاص سوال کران، "اسہِ ؤنۍ تو، یہِ کۄس بیٖب، یۄس کربلہٕچ خاک مٔلِتھ، ییٚمِس کمرس خم گوٚمُت، یۄس نہٕ پننہِ نظرٕ تھوٚد تُلان کینٛہہ؟" جواب ٲسِکھ اَکوے دِوان، یہِ ہا چھِ فاطمہ زہرا سٕنٛز کوٗر، یہِ چھِ شیرِ خۄداے سٕنٛز کوٗر۔ جناب زینبس کرو سوال، زینب، کیازِ ٲسٕکھ نہٕ نظرٕ تھوٚد تُلان؟ ژےٚ اوسُے نہٕ طوق لٲگِتھ امام زین العابدین سٕنٛدۍ پٲٹھۍ۔ شاید ونہِ جناب زینب، عزادارو کِتھ کٔنۍ تُلان نظرٕ؟ نیزس پٮ۪ٹھ اوس سرِ امام حسین، نیزس پٮ۪ٹھ اوس سرِ امام حسین سوار۔ یہِ امام کِتھ کٔنۍ آسہِ مےٚ وٕچھان بے ردا سرس؟ مگر علماء بیان کران، عزادارو، ظاہرہ جناب زینب سُنٛد دعا گوٚو قبوٗل، مگر کتھ جایہِ؟ ییٚلہِ وٲژ أتھۍ سفرس منٛز تٔتھۍ باغس منٛز، یتھ باغس یِم شہداہن ہٕنٛدۍ سر ٲسۍ اویزان تھٲومٕتۍ۔ سرِ جناب عباس اویزان، سرِ علی اکبر اویزان، سرِ عون محمد کُلِس اویزان۔ مگر تاریخ لیکھان، یہِ چھِ کائناتٕچ وٲحد پۄترٕ موج، ییٚمِس زٕ گبر شہیٖد گٔے، مگر کُنہِ جایہِ ووٚدُن نہٕ پننٮ۪ن پوترن۔ یُتھُے ژاے اتھ باغس منٛز، بہٕ آس ونان شاید روتلہِ ٲس اژان امام زین العابدین سۭتۍ شاید۔ أمۍ یُتھُے باغس ژاے، نظر کٔرٕن اتھ پھٕلیہِ پننہِ، نظر کٔرٕن یِمن سرہاے مقدسن۔ پۄترٕ موج چھنا، پۄترٕ موج چھنا، شاید گژھِ ہا تٔتھۍ کُلِس بِہِنۍ، یتھ کُلِس عون محمدن ہٕنٛدۍ سر ٲسۍ اویزان۔ تاریخ ونان، نہ اتٮ۪ن رُکے نہٕ۔ گویا أکِس أکِس سرس کٔرٕن نظر۔ میٲنیو تریشاٹیو مجاہدو، آرام کوٚروا؟ آرام کوٚروا یِمن کُلٮ۪ن پٮ۪ٹھ؟ أکِس أکِس سرس سلام کران۔ سرِ عباسس ما آسن خطاب کوٚرمُت؟ میانہِ قداوار، میانہِ قداوار، زینب مویے بے ردا، زینب مویے بے ردا۔ عزادارو کتٮ۪ن آس قرار؟ ییٚلہِ وٕچھُن تتھ کُلِس پٮ۪ٹھ سرِ امام حسین اویزان۔ اما زینبن واریاہ کٲلۍ وٕچھُن۔ امام روٚستُے سر، پیشٲنی زخمی سر، خوٗنُک خضاب سرس۔ زینب کیٛاہ کرِ؟ آلو کوٚرُن، میانہِ ہلال، ول وسکھ نا کُلہِ پٮ۪ٹھ بۄن۔ زینب کری آز ملاقات۔ زینب چھے آمٕژ زیارتس۔ زینب ونی، زینب ونی، ژےٚ اگر خاک چھتھ مٔلمٕژ، ژےٚ اگر خوٗنُک خضاب چھُے، زینب ونی، مےٚ کِژھ خاک برسر کٔرمٕژ۔ وٕچھان سُہ عرصہ۔ وداے گژھِ ہٮ۪س سٲرٕے راتھ۔ صلى الله عليك يا أبا عبد الله، صلى الله عليك يا شهيدا يا مظلوما يا غريب۔ پروردگارا، سانہِ ادنیٰ تعظیٖم کٔرِو پننِس بارگاہس منٛز قبوٗل۔ خداوندا، سانٮ۪ن مامن واتناو بر تربت سید الشہداء، بر تربت فاطمہ زہرا۔ خداوندا، سر حقیقی محبت امام حسین عطا، معرفت امام حسین علیہ السلام کر عطا، زیارت 14 معصومین پاک علیہم السلام کر نصیب، شفاعت محمد و آل محمد کر نصیب۔ پروردگارا، یِم التماس دعا، یِہنٛدۍ نام کر یِم حاجات روا، حاضرینن ہٕنٛدۍ حاجات روا، ملتمسینن ہٕنٛدۍ حاجات روا، صاحب نذر سٕنٛدۍ حاجات روا۔ بحق امام زین العابدین سید الساجدین علیہ السلام، بار الہا کل مریض بیمارن بخش شفا، علاج مرضن منٛز مبتلا بیمارن بخش شفا، مد نظر بیمارن بخش شفا، حاضرینن منٛز بیمار بیمار دار تِمن بیمارن بخش شفا۔ خداوندا، سانٮ۪ن جسمٲنی روحٲنی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا، بحق حضرت علی اکبر علیہ السلام، بار الہا سانہِ قومٕکۍ جوان نوجوان تھاو صحیح و سلامت۔ ایمان کامل، صحت کامل کر عطا، علمُک بہار کر عطا، ایمانُک بہار کر عطا۔ یِم بے روزگار تِمن کر باعزت روزگار عطا۔ خداوندا، یِمن روزگار چھُکھ عطا کوٚرمُت، تِمن کر وسعت روزی عطا۔ پروردگارا، صاحبان زراعتن کر زراعتن برکت، صاحبان تجارتن کر تجارتن برکت، صاحبان مکاسبن کر مکاسبن برکت۔ خداوندا، بحق تشنہ قوم کربلا علیہم السلام، پروردگارا، رحمت باران کر عطا، رحمت باران کر عطا، از قحط و وبا دِ نجات، از سلب ایمان دِ نجات۔ خداوندا، بحق عصمت کبریٰ جناب فاطمہ زہرا علیہ السلام، بار الہا سانٮ۪ن ماجن بیٚنٮ۪ن کورٮ۪ن کر عفت و آبرو عطا، شرم و حیا کرُکھ عطا، عزت و آبرو کرُکھ عطا۔ بحق باب الحوائج جناب علی اصغر علیہ السلام، بار الہا یِم بے اولاد چھِ تِمن کر اولاد صالح عطا، اولادن کر اولاد صالح عطا، یِمن اولاد عطا چھِ کٔرمٕتۍ تِہنٛدۍ اولاد تھاو صحیح و سلامت۔ پروردگارا، امام زمانس کر اذن فرج عطا، و منتظران امام زمان کر محشور۔ خداوندا، بہ صدقہ امام زمان آیت اللہ خامنہ ای، آیت اللہ سیستانی، باقی مراجع عظام علماء دین تھاو صحیح و سلامت۔ روز بروز کرُکھ عزت و آبرو عطا۔ دشمنان اسلام کرُکھ نیست نابود۔ دشمنان اہل بیت کرُکھ نیست نابود۔ پروردگارا، بپاس مظلوم کربلا علیہ السلام، پروردگارا، امریکہ اسرائیل کرُن نیست نابود۔ اسرائیل کرُن نیست نابود۔ عالم اسلامس کر فتح و نصرت عطا۔ انقلاب اسلامی ایرانس کر کامیابی عطا۔ حزب اللہ لبنانس کر کامیابی عطا۔ مدافعین حرم جائے جائے دین مبین اسلامس حفاظت کران، پروردگارا، تِمن سارنٕے کر حفاظت تہٕ نصرت عطا۔ خداوندا، بحق محمد و آل محمد از فتنہ آخر الزمان تھاو در امان، عاقبت بہ ایمان کر عطا۔ سال آید واتنس یِمن ایامن پٮ۪ٹھ بصحیح و سلامت۔ اسہِ سارنٕے کر با عزاداران سید الشہداء علیہ السلام محشور۔ پروردگارا، سانٮ۪ن اموات تہٕ گذشتگانن کر مغفرت، سانٮ۪ن علماء اعلامن، مراجع عظامن کر مغفرت، اموات حاضرینن کر مغفرت، اموات ناظرینن کر مغفرت، بقیان مرحومن کر مغفرت۔ پروردگارا، جمیع شہداء سان، بالاخص امام شہید رضوان اللہ تعالیٰ علیہ، پروردگارا، تِم سٲری کر با محمد و آل محمد محشور۔ قبر تِہنٛز کر پر نور، روح تھاوُکھ مسرور، بحرمت